واللہ عاشقن چھے حقیقت ششویمٕژ۔ دوٚپنے قاسم مالک تٔمِس آسہِ دم بدم خیال نبی۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ غنچۂ دلفرحم چھُ تتھ جایہِ۔ ایمان چھُ تازٕ گژھان ذکرِ نبی سۭتۍ، روحس چھِ تازگی میلان ذکرِ نبی سۭتۍ۔ اوے ووٚن عاشقن غنچۂ دل پھۄلان تتھ جایہِ، آسہِ شایقِ لقا نبی۔ لا صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ اللہ قاسم مالک تٔمِس۔ پریشانی۔ لہذا میانیو عزیزو، درود تھاوا ورد۔ أکِس درودس 10 رحمژٕ نٲزِل گژھن۔ بے شک۔ یُس اکھ درود پرِ، 10 کٔرمٕتۍ گۄناہ معاف، 10 درجہٕ بلند، 10 ثواب نامۂ اعمالس منٛز۔ بڑِ پٔرِو محبت سان بیٚیہِ اکہِ لٹہِ صلی اللہ علیہ یا رسول۔ یا حبیب۔ بہرحال، بیٚیہِ مسلہٕ ٲخری کتھِ کُن واپس۔ بڑِ ؤنِو گۄڈٕ سبحان اللہ۔ سبحان اللہ۔ ؤنِو وۄنۍ کیٛاہ فرموو میٲنۍ نبیَن؟ دوٚپُن، ییٚمۍ بہٕ خوابس منٛز وُچھُس۔ عنقریب وُچھ مےٚ سُہ۔ بیدٲری منٛز۔ اب جب آنکھیں پاک رہیں گی، سبحان اللہ۔ من پاک رہے گا، تن پاک رہے گی، نظر پاک رہے گی، درود پڑھتے رہو، قریب ہوتے جاؤ گے۔ جب قریب، قریب، قریب ہوتے جاؤ گے، پردہ ہٹ جائے گا، پردہ، نبی نظر آ جائے گا۔ جب ایک مرتبہ دیکھیں گے تو پھر دیکھتے ہی رہیں گے۔ انشاءاللہ۔ پھر اور چیزوں کو دیکھنا پسند نہیں آئے گا۔ اوے کریم ٲدۍ عرض، بن دیکھے ہم نے خدا، بن دیکھے فدا ہے ہر کوئی، دیدار کا عالم کیا ہو، بن دیکھے فدا ہے ہر کوئی، دیدار کا عالم کیا ہوگا۔ اچھا، میٲنۍ جوان انشاءاللہ تیار۔ انشاءاللہ۔ اپنی نظروں کو پاک رکھیں گے۔ انشاءاللہ۔ فرمٲیش چھِ وۄنۍ أتی، مگر وُنہِ چھُ اکھ اکھ نعت مےٚ بیٚیہِ پٮ۪وان یاد۔ اگر تُہُنٛد اجازت آسہِ، بیٚیہِ نعت منٛز پرٕ بہٕ گۄڈٕ زٕ شعر بیٚیہِ۔ آپ اجازت دیں گے؟ سبحان اللہ۔ ہاں؟ بہٕ پوٗری جاے تھاوس أچھن منٛز ماہ جبیٖن، بہٕ پوٗری جاے تھاوس أچھن منٛز ماہ جبیٖن، ونٛدس لال پایہِ نازس رسول نازنیٖن، ونٛدس لال پایہِ نازس رسول۔ جگر دوٚدمُت بہٕ ہاوس رسول نازنیٖن، بہٕ مٕژرِ سیٖنہٕ ہاوس رسول نازنیٖن۔ مےٚ بوزِم بے کرِم از مےٚ پوٗرِم۔ زِندٕ نبیَس چھُوا آلو کران، حیات النبیَس چھُوا آلو کران؟ یقین چھا سون نبی چھُ سٲنۍ آلو بوزان؟ دلائل الخیراتُک حدیث پاک بوٗزِو گۄڈٕ بیٚیہِ۔ حضورو فرموو، "انی اسمع صلاۃ اہل محبتی"، پننٮ۪ن لولہٕ والٮ۪ن ہُنٛد درود چھُس بہٕ پانے بوزان۔ سبحان اللہ۔ بے لول یِم پرن، تِم چھِ فرشتہٕ مےٚ نِش پیش کران، مگر یِم لولن پرن، یِم شوقن پرن، یِم ادبن پرن، یِم محبتن پرن، یِم حضوٗرِ قلب سان پرن۔ أسمع صلاة أهل محبتي، یِمن ہُنٛد درود چھُس بہٕ بذاتِ خود پانے بوزان۔ سبحان اللہ۔ درودے ہوت نہٕ کینٛہہ۔ حدیثٕکۍ الفاظ چھِ، حضورو فرمو، اگر یہِ درود خوان، نعت خوان امہِ ساتہٕ أمِس چھٲتۍ خراب آسہِ، چھٲتۍ خراب ییٚلہِ آسہِ اِنسانس، ییٚلہِ یہِ کینٛہہ پرِ، أمِس چھِ اکھ گٔے پرنٕچ آواز، بیٚیہِ چھِ أمِس آسان چھٲتۍ خراب آسنہٕ وِزِ یۄس آواز نیران، تتھ کیٛاہ ونان تُہۍ؟ نہ، بیٚگُر نہٕ، أسۍ چھِ کھرٛٮ۪وڑاے ونان تتھ، کھرٛٮ۪و ہیوٗ آسُن۔ آسان چھا؟ چھاتہِ منٛز آسان آواز۔ میٲنۍ نبی پاکو فرمو، دوٚپُن، أمِس درود خوانس ییٚلہِ چھٲتۍ اگر خراب آسٮ۪س، چھاتی منٛز ییٚلہِ آواز چھس نیران، یہِ کھرٛٮ۪وراے تہِ چھُس بہٕ پننہِ روضہٕ منٛز أمِس غلام سٕنٛز بوزان۔ نعرۂ تکبیر، نعرۂ رسالت، ہے شان ہماری، ہے جان ہماری، اس دور کا غازی، آل جموں کشمیر تحریک صوت الاولیاء۔ اللہ اللہ، مےٚ بوزِ امداد بے کریم از مےٚ پوٗر۔ اونچا بولو ایک مرتبہ، یا رسول اللہ۔ محبوب العالم چھُ ونان مانان۔ اورٕ یورٕ گژھو نہٕ کُنُے۔ دٔچھِنۍ کھووٕرۍ چھِ پھیران آز، برباد گژھِو۔ ییٚمِن چھُ اکھ مولوی کرٛٮ۪کھ دِوان، یپٲرۍ چھُ بیٛاکھ مولوی کرٛٮ۪کھ دِوان، ہپٲرۍ چھُ بیٛاکھ دپان مے پتہٕ یہِ، یپٲرۍ چھُ بیٛاکھ دپان۔ دپان چھُ ییٚمۍ ووٚن یہِ غلط، یہِ گٔیی بریلی دلیل، یہِ مٲنۍ زِ نہٕ کینٛہہ۔ بیٛاکھ یی پگاہ، یہِ دپی ہُہ گٔیی ہُمۍ سٕنٛز دلیل، یہِ تہِ مٲنۍ زِ نہٕ کینٛہہ۔ میون جوان گوٚو پریشان، بہٕ کٔمۍ سُنٛد مانہٕ؟ بہٕ چھُس دپان نہ مہٕ مان میون، نہ مہٕ مان ہُمۍ سُنٛدُے، نہ مہٕ مان ہُمۍ سُنٛدُے۔ دپان مولانا تیٚلہِ کٔمۍ سُنٛد مانہٕ؟ مےٚ دوٚپُس یِمو ژٕ مُسلمان بنووُکھ تِہُنٛدُے مان۔ سبحان اللہ۔ بولو، بولو، سبحان اللہ۔ سبحان اللہ۔ آز چھِ مولوی اکھ یی اکٮ۪ن، بیٛاکھ یی بیٚین، بیٛاکھ یی بیٚین۔ دپی ہُہ تہِ چھُے، دپی مےٚ پتہٕ پکھ۔ ہُمۍ ووٚنُے اَپُز، وَلہٕ بٕے چھُسے پوٚز۔ بہٕ چھُسے دپان میون تہِ مہٕ مانٕے۔ سبحان اللہ۔ میون مٲنۍ زِ تیٚلہِ مٲنۍ زِ میون، ییٚلہِ بہٕ تی وَنَے یہِ علمدارن ووٚنُے۔ سبحان اللہ۔ میون مٲنۍ زِ تیٚلہِ ییٚلہِ بہٕ تی وَنَے یہِ محبوب العالمن ووٚنُے۔ میون تہِ مٲنۍ زِ تیٚلہِ ییٚلہِ بہٕ تی وَنَے یہِ حضرت امیر کبیرن ووٚنُے۔ اللہ اکبر۔ نعرۂ رسالت، مسلک اعلیٰ حضرت زندہ، مسلک اعلیٰ حضرت، مسلک اعلیٰ حضرت۔ ترکڑ لٲج زِ محبوب العالم سٕنٛز، میزان لٲج زِ علمدار سُنٛد، میزان لٲج زِ امیر کبیر سُنٛد۔ ییٚلہِ میون واز تہنٛزِ ترکڑِ وُتری، دٔپۍ زِ مانے۔ سبحان اللہ۔ مگر میٲنۍ کتھ چھوا تھوڑا سمجھ یِوان؟ کیازِ کٲشِرۍ چھِ بنیمٕتۍ 750 ؤری پٮ۪ٹھ مُسلمان۔ عربٕکۍ بنے 1400 ؤری برونٛٹھ، مگر کٲشِرۍ کوتاہ کال بنے؟ سبحان اللہ۔ أسۍ بنے نہٕ صحابو مُسلمان کینٛہہ، أسۍ بنے نہٕ تابعیٖنو ییٚتہِ مُسلمان، أسۍ بنے نہٕ تبع تابعیٖنو ییٚتہِ مُسلمان۔ یوتاہ اولیاء اللہ۔ سبحان اللہ۔ ؤنِو تِہُنٛدُے مانوا کِنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد مانو؟ آز چھِ مولویَن پٮ۪ٹھ مولوی گۄنہِ گژھان، فیس بُکَن پٮ۪ٹھ چھِنہٕ وۄنۍ مۄہلتٕے آسان، ماشاء اللہ۔ ہتا بہٕ کۭتیٛاہ گٔنٛزراو، اکھ چھُ اکھ بلایا، بیٛاکھ چھِ بیٛاکھ کتھا، بیٛاکھ چھِ بیٛاکھ ونان، پننُے پننُے۔ بہٕ چھُسے دپان کِہیٖنۍ مہٕ کر، سٲری ترٛاوُکھ۔ موجود زمان چھُ فتنن ہُنٛد دور، چھوڑ دو سب مولویوں کی بات۔ ترکڑ لاگ امیر کبیر سُنٛد، یُس بٲنی مسلمانی کشمیرس اندر چھُ۔ سبحان اللہ۔ لڑٲیی کانٛہہ؟ مےٚ کُن چھِوا سٲری؟ اتہِ ما روٗز لڑٲیی وۄنۍ کانٛہہ؟ بہٕ اوسُس حیات النبیٕچ کتھ کران۔ ییٚلہِ بہٕ اوترٕ علمدار حضرت امیر سٕنٛدِس کلامس پٮ۪ٹھ حوالہٕ دِمہٕ بہٕ جلدی منٛز، علامہ نور الدین بدخشی رحمۃ اللہ علیہ، یہِ چھُ محبوب، یہِ چھُ امیر کبیرس خلیفہ خاص، علامہ نور الدین بدخشی رحمۃ اللہ علیہ، أمۍ چھِ کتاب اکھ لیٚچھمٕژ 700 ؤری برونٛٹھ، خلاصۃ المناقب۔ خلاصۃ المناقب۔ ییٚمہِ دۄہ یہِ کتاب چھِکھ نا لیٚچھمٕژ، نہ اوس دیوبند ناوٕے، نہ اوس جماعت اسلامی ناوٕے، نہ اوس اہل حدیث ناوٕے، یِم زن پانس آز اہل حدیث ونان۔ بہٕ چھُس یَوٕ بوزان کِلۍ پاک، بہٕ گوس حٲران، مےٚ دوٚپ، خدایا، بیوقوٗف بناوٕنۍ تہِ گٔے پوٚزُے، مگر أمۍ چھِ ترٛٹھٕے وٲجمٕژ، لُکھ چھِکھ نہٕ أمۍ یِتھۍ بیوقوٗف بنٲومٕتۍ۔ یہِ چھُ مولوی ونان، دپان، ہیو، دستگیٖر صٲب ییٚلہِ اہلِ حدیثن وٕچھان اوس، سُہ اوس خۄش گژھان۔ استغفر اللہ۔ یہِ چھِ لیٹسٹ کلپ اکھ۔ اللہ دپان، ییٚلہِ دستگیٖر صٲب اوس اہلِ حدیثن وٕچھان، سُہ اوس خۄش گژھان۔ مےٚ دوٚپ، ہتا لُکن گاڈٕ آپراونہِ، مگر یہِ گٔے ترٛٹھ۔ مےٚ دوٚپُس، دستگیٖر صٲب اوس 1000 ؤری برونٛٹھ۔ ژٕ وَن، چٲنۍ تٲریٖخ کۭژاہ کال چھِ؟ دستگیٖر صٲب اوس کوتاہ کال ؤری برونٛٹھ؟ 1000 ؤری۔ ژٕ وَن، اہلِ حدیث ناو کتہِ پٮ۪ٹھ آو چٲنِس جماعتس؟ گۄڈٕنیُک ناو چھُ اتھ جماعتس وہابی۔ بے شک۔ یہِ چھَنہٕ مخالفت کینٛہہ۔ نجدی، نجدی۔ یہِ چھَنہٕ مخالفت کینٛہہ۔ کتابوں سے ثابت ہے، فرسٹ نیم ان کا کیا تھا؟ وہابی۔ گۄڈٕنیُک ناو کتابی طور۔ یہ کوئی مخالفت نہیں ہے۔ مگر پتہٕ کٔر یِمو تمہِ وقتہٕ کِس انگریز گورنمنٹس درخواست۔ دوٚپُس، یہِ وہابی ناو چھُنہٕ اَسہِ زن تہٕ اصل لگان کینٛہہ، أسۍ بدلاوہو ناو۔ درخواست دِتُکھ، درخواست دِتھ کوٚر یِمو ناو وہابی پٮ۪ٹھ چینج اہلِ حدیث۔ اتھ گوٚو نہٕ 100 ؤری برابر کینٛہہ۔ یہِ دستگیٖر صٲبس کتہِ ٲسۍ یِم اہلِ حدیث اتھِ یِوان تمہِ دۄہ؟ تُہۍ چھِو حظ ییٚتہِ سٲری؟ آ، دستگیٖر صٲبن چھُ ووٚنمُت یُتھ قول، ایسی بات نہیں ہے۔ مگر تِم چھِنہٕ یِم مُراد کینٛہہ۔ 1000 ؤری برونٛٹھ یِمن لُکن اہلِ حدیث ونان ٲسۍ، تِم چھِنہٕ یِم کینٛہہ۔ تِم چھِ تِم یِمن محدثین ونان ٲسۍ۔ سبحان اللہ۔ یِم حدیث جمع کران ٲسۍ۔ کیٛاہ ٲسۍ کران؟ حدیث جمع کران۔ ؤنِو سٲری۔ یِم حضوٗرن ہٕنٛدۍ احادیث کیٛاہ ٲسۍ کران؟ جمع کران۔ پتہٕ ٲسۍ کران امہِ کِس روایتس، درایتس پٮ۪ٹھ بحث، ییٚمِچ روایت چھا صحیح، ییٚمِچ سند چھا صحیح، یتھ یُس چھُس راوی، یہِ کتہِ چھُ روزان، أمِس کُس مول، أمۍ کیٛاہ کٲم کٔرمٕژ، أمۍ راوین ما کُنہِ ساتہٕ تھوٚد ؤتھِتھ تریش چٔمٕژ؟ سبحان اللہ۔ أمۍ راوین ما کُنہِ ساتہٕ الگٲفن اپُز ووٚنمُت؟ أمۍ راوین ما کُنہِ ساتہٕ کٲنٛسہِ غلط دھوکہٕ دیُتمُت؟ اکھ محدث گوٚو حدیث جمع کرنہِ أکِس شخصس نِش، دوٚپُن، مےٚ بوٗز أمِس نِش چھُ نبی صٲبُن حدیث، بہٕ اَنہٕ أمِس نِش یہِ حدیث تہٕ کرٕ کوٹ۔ ییٚلہِ اوٚت ووت، یہِ محدث ییٚمِس نِش یہِ حدیث اوس، دوٚپُن، یِہوٚے چھا سُہ شخص؟ دوٚپُن، آ، یِہوٚے چھُ۔ اَتہِ وٕچھُن یہِ کران گُرِس آلو، ہلم تھوٚمُت ؤٹِتھ۔ تُہۍ چھِو حظ وٕچھان مےٚ؟ بے شک۔ اگر اَسہِ تہِ کُنہِ ساتہٕ چاروٲیِس آسہِ نا آلو کرُن، رَٹُن آسہِ، أسۍ چھِ ہلم تھاوان یِتھ پٲٹھۍ۔ آسان چھُنہٕ ہلمس منٛز کِہیٖنۍ، مگر اَمہِ سۭتۍ چھُ یِوان یہِ نزدیٖک۔ أمۍ وٕچھ یہِ شخص، ییٚمِس نِش أمِس یہِ حدیث رَٹُن اوس، أمۍ وٕچھ یہِ أکِس گُرِس کران آلو، ہلم تھوٚمُت بنٛد۔ یُتھُے یہِ گُر آو، أمۍ دیُت أمِس تھپھ تہٕ روٚٹُن۔ سُہ اوس گُر ژوٚلمُت۔ یُس یہِ حدیث نِنہِ آمُت اوس، أمۍ دوٚپُس، حضرت، ژےٚ چھُے اَتھ ہلمس منٛز کینٛہہ؟ دوٚپُن، نہ، کِہیٖنۍ نہٕ۔ فرجع، یہِ ژوٚل أتھۍ سۭتۍ واپس۔ سبحان اللہ۔ ہاں۔ واپس۔ یہِ شخص ژوٚل۔ واپس۔ دوٚپُس، حضرت، ژےٚ یوٗتاہ سفر طے کوٚرُتھ امہِ حدیث خٲطرٕ، یُس أمِس نِش نبی صٲبُن حدیث چھُ، سُہ رٹکھ نا؟ دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ یِتھِس نِش رٔٹِتھ کینٛہہ، ییٚمۍ گُرِس دھوکہٕ دیُت۔ سبحان اللہ۔ ییٚمۍ کٔمِس دھوکہٕ دیُت؟ گُرِس۔ لہذا أمِس نِش ہٮ۪کہٕ نہٕ بہٕ حدیثٕچ روایت رٔٹِتھ کینٛہہ۔ یِمنٕے لوٗکن کیٛاہ ٲسۍ ونان؟ اہل حدیث۔ اکھ لینگویج ٲس یِمن محدثین، یا کینٛژن کتابن منٛز چھُ یِمن آمُت لیکھنہٕ اہل الحدیث، یعنی یِم حدیثس پٮ۪ٹھ عمل۔ ییٚمۍ أمِس لیبل، یہِ چھُ دَپان، سُہ چھُسَے بٕے۔ استغفر اللہ۔ لُکن وٕچھ کۭتیاہ بیوقوف چھِ بناوان۔ تُہۍ چھِو حظ مےٚ کُن سٲری؟ بے شک۔ دَپان، دستگیٖر صٲب ہسا اوس اہل حدیثس کُن وٕچھِتھ خۄش گژھان۔ تِم چھِنہٕ یِم کینٛہہ، یِمو مسجدن حصہٕ کٔرۍ۔ یِمو مول نیٚچوِس نِش کوٚر الگ تہٕ دوٚپُس، مول چھُے مُشرِک تہٕ ژٕ چھُکھ موحد۔ یِم چھِنہٕ تِم کینٛہہ۔ تِم چھِ امام بخاری ہیوٗ محدث۔ سبحان اللہ۔ آیوا کتھ سمجھ؟ بیٚیہِ چھُ بیٛاکھ کتھا تہِ ونان أتی، دپان، ہیو، پیٖر ہا چھُو شافعی۔ دستگیٖر صٲب ہسا چھُو شافعی۔ مےٚ دوٚپ، گۄڈَے چھُ یہِ غلط، سُہ اوسُے نہٕ شافعی، سُہ اوس حنبلی۔ بے شک۔ امام غوث پاک اوس نہٕ شافعی کینٛہہ۔ سُہ کیٛاہ اوس؟ حنبلی۔ حنبلی مسلک۔ حنبلی مسلک۔ ییٚلہِ امام احمد بن حنبل ژوٗرِم امام آو، رسول کریم وٕچھُن خوابس منٛز، عرض کوٚرنس، میانہِ نبی، بہٕ آس وۄنۍ ٲخری امام۔ ٲخری امام۔ بہٕ آس ژورو امامو منٛز ٲخری امام۔ ہُمن ہٕنٛدۍ چھِ لُکھ بنیمٕتۍ مقلد، میون کُس بنہِ؟ مےٚ سۭتۍ روزن نہٕ وۄنۍ لُکھ زیادٕ وابستہٕ کینٛہہ۔ دوٚپنس، ژےٚ دِمہون یہِ غوث پاک۔ سبحان اللہ۔ حضوٗرو فرمووُس، چٲنِس مذہبس دِمہون، امہِ سۭتۍ بڑِ زیادٕ اہمیت۔ بے شک۔ واریاہ چیٖز چھِ تِم، یِمن مےٚ وضاحت ٲس کرٕنۍ، مگر وقت روٗد نہٕ مےٚ کینٛہہ، بیٛاکھ پروگرام اکھ چھُ۔ لیکن راتھ اوسُس بیٛاکھ چیٖز بہٕ وٕچھان، چوٗنٛکہِ بہٕ چھُس انٹرنیٹ وٕچھان، باقٕے زیادٕ چھِنہٕ استعمال کران، مگر یِموٕے چیٖزو خٲطرٕ یِم چھِ بڑٕ ضروٗرت لگان۔ راتھ اوسُس بہٕ بیٛاکھا وٕچھان، مولوی صٲب چھُ واز پران، دپان، ہے، یِم ہسا چھِو دپان مذہب چھُ ژور۔ ؤنِو سٲری اَکہِ لٹہِ۔ مذہب ژور۔ مذہب چھِ۔ یِمن ییٚلہِ دپان ہتا ژورو مذہب آ کوٚر اکے مسلہٕ ژورو طریٖقو بیان، تُہۍ کُس اکھ چھِوون صحیح مانان؟ اورٕ چھِ دِوان یِم تقریٖر کرن وٲلۍ جواب، ہے، ژۄشوَے چھِ ٹھیٖک۔ ژۄشوَے چھِ ٹھیٖک۔ تیٚلہِ ؤنِو سٲری۔ وٕچھ پتہٕ کمہِ آیہِ چھُ بیوقوٗف بناوان لُکن۔ دپان چھِکھ، لوگو، یہِ چھِ مایِک۔ مایِک۔ یہِ چھا؟ یپٲرۍ آو بیٛاکھ دپان، نسا، یہِ چھُ فین۔ کٔژ گٔے؟ زٕ۔ یپٲرۍ آو بیٛاکھ، نہ، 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 یہِ چھُ موبایل۔ کٔژ گٔے؟ یپٲرۍ آو بیٛاکھ، دپان، نہ، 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 یہِ چھُ واچ، یہِ چھِ گٔر۔ ژور۔ تیٚلہِ ژورو منٛز کُس اکھ مٲنِو صحیح؟ مایِک۔ وۄنۍ ییٚلہِ أکِس جوانس امہِ آیہِ یہِ مسلہٕ ذہنس منٛز ترٛاونہٕ آو، یہِ کیٛاہ مانہِ ژور مذہب؟ کِہیٖنۍ۔ اوے دوٚپُم نا، تۄہہِ چھُنہٕ پرنُک اجازت بلا علم کینٛہہ۔ تۄہہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ بوزُن سارنٕے ہُنٛد واز کینٛہہ۔ کیٛازِ؟ تۄہہِ منٛز چھَنہٕ سۄ کیپیسٹی کہِ تُہۍ ہیٚکِو حق تہٕ باطل پرٛزنٲیِتھ۔ اوے موٗجوٗب فرموو فاروق اعظمس حضوٗرو، فرمونس، عمر، یہِ توراتُک ورُق تھاو ؤٹِتھ۔ ییٚلہِ نا فاروق اعظمن توراتُک ورُق انیو حضوٗرس نِش، دوٚپُن، مےٚ نِش حض توراتُک ورُق، کتاب اللہ حض ٲس منٛز یہِ تہِ۔ حضوٗرس گٔے رۄخسار سرخ، فرمونس، عمر، یہِ تھاو ؤٹِتھ۔ اگر آز یہِ صاحب تورات تہِ آسہِ حضرت موسیٰ، وہ بھی میرے دین پر چلتا، شریعت پر چلتا، اپنی بات نہ کرتا۔ سبحان اللہ۔ یُتھ پختہٕ ایمان وول کُس؟ فاروق اعظم۔ أمِس آو وننہٕ، یہِ کتاب کر بند، چانہِ خٲطرٕ چھُ کٲفی کیٛاہ؟ قرآن مجید۔ سبحان اللہ۔ أسۍ ییٚلہِ حنفیَن دپان، ہتا ہوٚت ما گٔژھِو واز بوزنہِ، دپان، حض، یہِ تہِ ونان قرآنٕے۔ ہتا ہوٚت ما گٔژھِو اجتماع، نہ، یہِ تہِ ونان قرآنٕے۔ ہتا ہُمِس نِش ما گٔژھِو، اوٚت نا چھُو جاے، دپان، یہِ ونان قرآنٕے۔ نہ، تُہۍ چھِو مولوی یِم فتنہٕ بناوان، یُس نادان غلط فہمی چھے، یِم چھِنہٕ مولویو فتنہٕ بنٲومٕتۍ کینٛہہ، یِم چھِ یِموٕے فتنہٕ بنٲومٕتۍ اہل سنتس خلاف۔ بہٕ دِمہٕ گۄڈٕ یتھ کتھِ جواب، چیٖز کٔژ چھِ؟ اَکُے۔ ژورو وۄنۍ کٔژ چیٖز؟ ژور۔ صحیح کیٛاہ چھُ؟ اکھ۔ پتہٕ دپان، اوے نسا چھِنہٕ أسۍ مذہب مانان۔ ژورو مذہب دارو چھُ أکسٕے مسلس ژورو طریٖقو ووٚنمُت، جٲیز، جٲیز، ناجٲیز۔ أسۍ کتہِ سا مانو مذہب؟ وٕچھ کمہِ آیہِ چھُ لُکن بیوقوٗف بناوان۔ مگر مےٚ پیوٚو یاد۔ سبحان اللہ۔ نبی پاکن ہُنٛد حدیث مبارک۔ صحابہ صٲبن دیُتُن آرڈر۔ فرمونکھ، فلٲنی جایہِ گٔژھِو، ہاں۔ فلٲنی جایہِ گٔژھِو۔ ؤنِو سٲری، کیٛاہ گٔژھِو؟ فلٲنی۔ اہن حض، درٛاے حض۔ مگر حضوٗرو دوٚپ، نماز پٔرۍزیو فلٲنی جایہِ دِگر۔ سبحان اللہ۔ حضوٗرو کوٚر آرڈر، نماز پٔرۍزیو۔ اَڑٮ۪ن صحابن گوٚو وَتہِ منٛزٕے اختلاف۔ دوٚپُکھ، تور واتنس منٛز گژھِ اَسہِ ژیر۔ بے شک۔ أسۍ پرو دِگر ییٚتی۔ ہُمو دوٚپ، نہ، حضوٗرو چھُ ووٚنمُت، ہوٚتٮ۪س پرو، أسۍ پرو نہٕ ییٚتٮ۪س، أسۍ پرو تٔتی۔ أکسٕے مسلس پٮ۪ٹھ کٔژ جمٲژ گٔے؟ زٕ۔ اس مولوی سے میرا ایک سوال ہے، دیٖنٕکۍ مسلہٕ چھَنہٕ مایِک کینٛہہ۔ دیٖنُک مسلہٕ چھُنہٕ مایِک کینٛہہ، مگر دیٖنُک مسلہٕ چھُ ضروٗر یہِ، مایکہِ پٮ۪ٹھ ہٮ۪کوا بانگ پٔرِتھ کِنہٕ نہٕ؟ سبحان اللہ۔ مایکہِ ہٮ۪کو نہٕ فین ؤنِتھ۔ تَلہ مےٚ کُن چھِوا سٲری ظٲہِرا؟ قرآنس منٛز چھَنہٕ مایِک لیکھتھٕے۔ سبحان اللہ۔ حدیثس منٛز چھَنہٕ مایِک لیکھتھٕے۔ دِتہٕ مےٚ جواب، مایکہِ ذٔریعہٕ ہٮ۪کوا بانگ پٔرِتھ؟ اَن مےٚ جواب۔ سبحان اللہ۔ نہیں سمجھے؟ اَن مےٚ جواب۔ ژےٚ دپان چھُکھ مذہب وذہب چھُس نہٕ بہٕ مانان، تقلید چھُس نہٕ بہٕ مانان، ژور امام چھُس نہٕ بہٕ مانان۔ مےٚ دِ جواب، مایکہِ پٮ۪ٹھ ہٮ۪کوا بانگ پٔرِتھ کِنہٕ نہٕ؟ مایکہِ پٮ۪ٹھ ہٮ۪کوا أسۍ امامت کٔرِتھ کِنہٕ نہٕ؟ تُہۍ چھِو حض مےٚ کُن سٲری بوزان؟ بے شک۔ ؤنِو، یہِ چھا مسلہٕ کِنہٕ نہٕ؟ بے شک۔ مایِک چھِ اَکَے، مایکہِ ہٮ۪کو نہٕ فین ؤنِتھ کینٛہہ۔ بے شک۔ مگر مایکہِ ہٕنٛدِس مسلس پٮ۪ٹھ چھُ مسلہٕ ضروٗر، اتھ پٮ۪ٹھ ہٮ۪کوا بانگ پٔرِتھ کِنہٕ نہٕ؟ یہ ایک مسئلہ ہے۔ بے شک۔ أتھۍ ووٚن أکۍ امامن پرو، بیٚیہِ ووٚن نہ پرو۔ تۄہہِ آو حض؟ بے شک۔ یہ مسئلہ ہے۔ أتھۍ منٛز چھِ اَسہِ پٮ۪وان اقتدا أکِس امام سٕنٛز کرٕنۍ۔ موبایلٕکۍ ذٔریعہٕ ہٮ۪کوا نکاح کٔرِتھ کِنہٕ نہٕ؟ واٹس ایپ کہِ ذٔریعہٕ ہٮ۪کوا نکاح کٔرِتھ کِنہٕ نہٕ؟ واٹس ایپ کہِ ذٔریعہٕ ہٮ۪کوا أسۍ طلاق دِتھ کِنہٕ نہٕ؟ واٹس ایپ یا فیس بُک کہِ ذٔریعہٕ ہٮ۪کوا أسۍ طلاق دِتھ کِنہٕ نہٕ؟ یِم کۭتیاہ مسلہٕ چھِ؟ تیٚلہِ ؤنِو، یِم چھا قرآنس منٛز؟ نہ۔ فیس بُک چھا حض قرآنس منٛز؟ نہ۔ لہذا یِمنٕے مسلن خٲطرٕ چھِ امامن ہٕنٛز ضروٗرت آسان۔ بے شک۔ آیوا تھوڑا میٲنۍ کتھ سمجھ؟ بے شک۔ اصل یژھان مےٚ یہِ عرض کرُن۔ دپان، ہے حنفیو، پیٖر چھُ شافعی۔ پیٖر چھُنہ شافعی، پیٖر چھُ حنبلی۔ سبحان اللہ۔ پیٖر کیٛاہ چھُ؟ حنبلی۔ دپان، امام اگر تۄہہِ امام چھُ ابو حنیفہ، پیٖر کیٛاہ چھُ یہِ ہسا یہِ؟ غوث اعظم۔ سُہ چھُنہٕ تُہنٛدِ مذہبُک کینٛہہ۔ مذہب مطلب تُہنٛدِ مسلکُک چھُنہٕ کینٛہہ۔ اگر تُہۍ پیٖر ٲسِون مانان، تیٚلہِ کیٛازِ چھُو نہٕ تٔمۍ سُنٛد مانان؟ سُہ اوسوٕ حنبلی یا شافعی؟ مےٚ دوٚپُس، یِہوٚے چھِ سانہِ مذہبٕچ حقانیت۔ سبحان اللہ۔ شریعت میں ہمارا امام ابو حنیفہ ہے۔ سبحان اللہ۔ طریقت میں ہمارا امام ابو عبد القادر جیلانی ہے۔ سبحان۔ نعرہ تکبیر، نعرہ رسالت۔ اور یِہوٚے چھِ سانہِ حقانیتٕچ پہچان، سانہِ حقانیتٕچ پہچان کہ ابو حنیفہ سٕنٛدۍ مقلد آسنہٕ باوجود چھِ أسۍ پیٖر کٔمۍ سٕنٛدِ مذہبُک مانان؟ حنبلی مذہبُک۔ ؤنِو سٲری۔ حنبلی مسلکُک۔ امام مذہبُک کُس اَسہِ؟ ابو حنیفہ۔ مگر پیٖر کُس چھُنہٕ مانان؟ یہی ہمارے حق ہونے کی صداقت ہے، الحمدللہ۔ بے شک۔ جب ہم گناہوں کی طرف جاتے رہیں گے تو گناہ ہی گناہ ہے، لیکن جب انسان کوشش کرے کہ بہٕ گوٚژھُس نیک بنُن، اللہ ضائع نہیں کرے گا۔ سبحان اللہ۔ منگوا؟ تلہ منگیو، اتھ کٔڑِو نٮ۪بر۔ سبحان اللہ، سبحان اللہ۔ دوٚپُس، گناہوں کی عادت چھڑا میرے مولا، مجھے نیک انسان۔ اگر دل سۭتۍ چھُو پٔزۍ پٲٹھۍ یژھان ییٚمہِ بابرکت محفل منٛز ییٚلہِ نہٕ أسۍ نیک بنو، پھر کون سی مجلسیں ہیں جہاں نیک بننے کا موقع ملے گا؟ تلہ دل منٛز کٔڑِو آواز، اگر پٔزۍ پٲٹھۍ یژھان چھِو أسۍ گٔژھۍ بنٕنۍ۔ سٲری؟ پورا مجمع بولنا۔ سٲری چھا یژھان؟ تلہ ییٚلہِ یژھان تیٚلہِ کٔڑِو اتھٕ نٮ۪بر، دعا چھُ، یہِ چھُ دعا تہِ نعت تہِ۔ منٛگِو سٲری، یا رسول اللہ، یا میرے مولا، گناہوں کی عادت چھڑا میرے مولا، مجھے نیک انسان بنا میرے مولا۔ ماچھس مزے وُچھمُت، لہذا چھنہٕ اَسہِ پَیی ماچھ کوٗتاہ مزٕدار چھُ آسان۔ تۄہہِ چھُوا سمجھ مےٚ کُن یِوان؟ اَسہِ ما چھُ وُنہِ نیٖکین ہٕنٛز لذتٕے میلیمٕژ؟ اَسہِ ما چھُ وُنہِ ذِکرِ خۄدایِچ لذتٕے میلیمٕژ؟ اَسہِ ما چھُ وُنہِ ایٖمانٕچ چاشنی میلیمٕژ؟ اَوَے چھنہٕ اَسہِ اَمہِ کَتھِ ہٕنٛز تہِ پتہ لگان، یہِ مولانا وَنان کیٛاہ چھُ۔ ناے خۄداے، اَوَے دوٚپ علمدارن، لالٕچ قدر ڈُنٛگل زانی۔ اللہ۔ پُشکہِ زانی سۄ تہِ پیٚڑِ وَژھ۔ شمہٕچ قدر پونپُر زانی، مٔچھ کیٛاہ زانی پونپرٕنۍ گاش۔ سبحان اللہ۔ ییٚمِس صرف نجاستس سۭتی یوت غرض و غایت چھُ، تٔمِس کیٛاہ پتہ خوشبوے کتھ چیٖزس چھُ ناو؟ بے شک۔ تٔمِس کیٛاہ پتہ خوشبوے کیٛاہ چیٖز گوٚو؟ اوے موٗجوٗب کوٚرُم عرض، یِیِو نزدیٖک، نیکی لٲگِو کرٕنۍ۔ جو لذت نیکیوں میں ہے، وہ گناہ میں نہیں ہے۔ بے شک۔ خدا کی قسم، جو لذت، یُس میچھر، یُس مزٕ، یُس چاشنی کمن منٛز چھِ، وہ بدیوں میں نہیں ہے، وہ گناہوں میں نہیں ہے۔ دنیا کی لذتیں بھول جائیں گے جب نبی کے عشق کی لذت عطا ہو جائے گی۔ انشاءاللہ۔ نعرہ تکبیر، نعرہ رسالت۔ حضرت بایزید بسطامی رحمت اللہ علیہ ووٚنُکھ، دوٚپُس، بایزید بسطامی، ژےٚ کیٛاہ چھُے پسند؟ ژےٚ کیٛاہ چھُے؟ دوٚپنکھ، اگر ٲٹھ جنت بیٚیہِ سٲرٕے کائنات اللہ تعالیٰ اَکٮ۪ن تھایہِ، پتہٕ تھایہِ صُبحس سُلہِ ؤتھِتھ مےٚ استغفر اللہ اَکہِ اَندٕ، اَکٮ۪ن تھایہِ ٲٹھ جنت تہٕ سٲرٕے کائنات، اَکہِ اَندٕ تھایہِ صُبحُک۔ پتہٕ دَپہِ مےٚ بایزید بسطامی، ژےٚ کیٛاہ چھُے پسند؟ بہٕ دَپَس، رۄبا، ٲٹھ جنت تہِ گٔے واپس، کائناتٕچ دولت تہِ گٔے واپس۔ بہٕ وۄتھٕ ہا بس صُبحس سُلہِ، بہٕ آسہٕ ہا پران استغفر اللہ۔ سبحان اللہ، سبحان اللہ۔ لذت چھِ اتھ منٛز۔ یہِ کیٛاہ چاشنیا چھِ اتھ منٛز؟ دپان، مےٚ میلہِ نہٕ جنتن منٛز سُہ مزٕ، یُس مےٚ مزٕ میلہِ کیٛاہ پرنس؟ بڑِ ؤنِوا سٲری۔ استغفر اللہ۔ درود خوانس چھُ درودن منٛز لذت، نعت خوانن چھِ نعت خوانس۔ با خدا ذکر کرن والٮ۪ن چھِ ذکر کرنس منٛز۔ نہ دنیا سے، نہ دولت سے، نہ گھر آباد۔ سبحان اللہ۔ ترٲیِو یہِ عیٲشی جوانا، تلا یِیِو نزدیٖک۔ واللہ، یہِ حقیٖرا چھُ اسلام آباد پٮ۪ٹھ سوٗزمُت ریٚشمٲلۍ آز۔ سبحان اللہ۔ از چھِ ریشمٲلۍ صٲبٕنۍ دۄہ چلان از۔ اسلام آبادُک بابا حیدر ریشی سُنٛد ناو چھُ بوٗزمُت؟ أسۍ چھِنہٕ پانٛژن دۄہن ماز از کھٮ۪وان کینٛہہ۔ اَسہِ کھیوٚو نہٕ از تہِ ماز ییٚتہِ کینٛہہ۔ پانٛژھ دۄہ، مگر ریشمٲلۍ صٲبن چھُنہٕ سٲرسٕے عمرِ کھیوٚمتُے۔ سبحان اللہ، سبحان اللہ۔ اگر نہٕ اَسہِ ٲٹھن دۄہن ماز پیٚیہِ، أسۍ چھِ، چھِنا پریشان، ٹینشن وۄتھان۔ دَپان، یہِ ہاکھ سۭتۍ ہا گٔے خراب، کیٛاہ سا گوٚو ناٹہٕ پھوٚلہ آسُن۔ مگر مےٚ دوٚپ، واللہ، یہِ کیُتھ ریشمول آو، وُمرِ نہٕ ناٹہٕ پھٔلِس وٕچھنٕے۔ سبحان اللہ۔ وُمرِ نہٕ مازس کُن وٕچھنٕے۔ ہاتھ لگانے کی دور کی بات ہے، منہ سے ٹیسٹ کرنے کی بات دور ہے، کبھی گوشت کو دیکھا بھی نہیں، سونگھا بھی نہیں۔ اوئے۔ سبحان اللہ۔ دِیِو مےٚ جوانو جواب، اگر نہٕ دۄن دۄہن ژورن دۄہن ماز پھوٚل گرِ آسہِ سِنِس، ؤنِو سِنِس چھا مزٕ لگان؟ دپان ہتا ییٚمہِ ہاکس گوٚوا پرٛاہ، ییٚتہِ کیٛاہ دۄہے دۄہے چھا ہاکٕے یوت کھیوٚن، دۄہے دۄہے چھا سبزی یوت کھیٚنۍ، ناٹہٕ پھوٚل گوٚژھ۔ وازوانٕچ ییٚلہِ دعوت یی، ماز پھلِچ ییٚلہِ دعوت یی، دوڑے چلے جا رہے ہیں۔ مگر اس ولی کو کیا کہتے ہو جس نے ساری عمر کبھی گوشت کھایا ہی نہیں؟ سبحان اللہ، نعرہ تکبیر۔ اللہ، مےٚ دوٚپ، یہِ کیٛاہ لذت آ؟ دوٚپُن، یہی تو نادانی ہے۔ نادان لوگوں کو کھانے کی، پینے کی چیزوں میں مزہ ملتا ہے، لیکن خدا اور نبی کے عاشقوں کو انہی کے ذکر اور محبت میں مزہ ملتا ہے۔ اوے ووٚن اقبالن، دوٚپُن، نہ دنیا سے، نہ دولت سے، نہ گھر آباد کرنے سے۔ وۄنۍ یِمو سٲرٕے عمرِ دولت جمع کٔر، دۄیو سفید کپڑو بغٲر میلیوا بیٚیہِ تِمن کینٛہہ؟ جواب دِیِو۔ وۄنۍ یِمو پانٛژھ پانٛژھ پور مکان بنٲے، ہیٚرِ پٮ۪ٹھ بۄن تام پینلنگ پننٮ۪ن مکانن تھٲوٕکھ، کٔرۍ کٔرۍ فِنِشِنگ کٔرٕکھ، ٹایل لاجکھ، ماربل لٲگِکھ، 8، 8، 10، 10 ساسن ہُنٛد اکھ اکھ نلکہٕ لوگُکھ۔ مجھے بتاؤ، انہی کو اسی مٹی کے گھر میں جانا پڑا یا کسی سونے کے گھر میں مرنے کے بعد جانا پڑا؟ بولو، جواب دے دو۔ میرے دوستو، میں تجھے بتانا چاہتا ہوں، دنیا خٲطرٕ، اپُز ونان، دنیا خٲطرٕ، دولت خٲطرٕ قتل و غارت کران، حسد کران، نفرت کران، سارنٕے غلطین تہٕ گۄناہن ہُنٛد جڑ چھُ یہِ دُنیا۔ مگر افسوس چھُس گژھان، ییٚلہِ لاسٹس نیران، ییٚمہِ دُنیا خٲطرٕ قتل و غارت کران، ییٚمہِ دُنیا خٲطرٕ بدکٲری کران، ییٚمہِ دُنیا خٲطرٕ عزت پنُن لُٹاوان، ییٚمہِ دُنیا خٲطرٕ پنُن آبروٗ کٕنان سانہِ کورِ تہٕ بیٚنہِ، ییٚمہِ دُنیا خٲطرٕ، ییٚمہِ مالہٕ خٲطرٕ سٲنۍ جوان قتل کران، اپُز ونان، حسد کران، نفرت کران، مُخبری کٔرِتھ پنُن ایمان کٕنان۔ میں بتانا چاہتا ہوں، نہ دنیا سے کس لیے جھوٹ بول بول کے دولت جمع کرتے ہو، حرام کھا کھا کے دولت جمع کرتے ہو، رشوت کھا کھا کے دولت جمع کرتے ہو، گالیاں نکال نکال کے دولت جمع کرتے ہو، لیکن جب مرتے ہیں کفن کے سوا، جواب دے دو، مٹی کے سوا کینژن قبر چھے۔ اوے زن شیرے، کینژن قبر چھے سیاہ چاہ۔ اللہ، علمدار چھُ ونان سٲری مانن۔ تیٚلہِ چھُے نا نصیحت کرنہِ تٔمی سوٗزمُت یہِ حقیٖر تہٕ فقیٖر۔ میں کچھ نہیں، علمدار سٕنٛز نصیحت یتھ چھے بہٕ حٲضِر گوٚمُت۔ دوٚپنَے نادانہٕ، دُنیا آباد تھٲیِتھ ٲخرت مٔشراون والہِ، اندھیری قبر میں جانا پڑے گا، مٹی پہ سونا پڑے گا۔ یہ کفن، دو کپڑے تیرے بدن پہ ہوں گے، قبر دونوں طرف سے سمٹ جائے گی، تیری پسلیاں ادھر کی ادھر ہو جائیں گی، تو چلائے گا، لیکن پھر تیرے چلانے کا کوئی مقصد نہیں۔ تجھے قبر میں بچانے کے لیے کینژن قبر چھے۔ یژھان چھِوا پننہِ قبرٕ پوشہٕ دار بناونہِ؟ یژھان چھِوا پننہِ قبرٕ گۄلاب دار بناونہِ؟ یژھان چھِوا پننہِ قبرٕ مُشُک دار بناونہِ؟ خوشبوٗدار بناونہِ۔ اگر نہٕ میٲنِس وعظس اثر روزِ کینٛہہ، اگر نہٕ میون وعظ میانٮ۪ن جوانن تہٕ بیٚنٮ۪ن دِلن منٛز وسہِ، اگر اور اثر گژھٮ۪کھ نہٕ کینٛہہ، تیٚلہِ چھُ امام غزالی ونان، دپان چھُ، کُنہِ دۄہ گٔے زِ تنہٲیی منٛز قبرستانس پٮ۪ٹھ، تنہٲیی منٛز بِہزِ تتھ قبرِ پٮ۪ٹھ تٔمِس جوانس نِش، یُس میٚژِ تل از ڈُبیومُت، یُس ژےٚ سۭتۍ گِنٛدان وۄتھان بیٚہوان اوس، یُس چٲنی پٲٹھۍ کھیل کوٗد کران اوس، یُس ہستی ماننہٕ یِوان اوس، یُس دولت مند سرمایہ دار اوس، یُس خوٗبصوٗرت تہِ اوس، لیکن آج مٹی کے نیچے دبا ہے۔ آج اس کے جسم کو سانپ کاٹ رہے ہیں، اس کے جسم کو قبر میں بچھو کاٹ رہے ہیں، اس کے جسم کے اوپر کیڑے بیٹھے ہوئے، لیکن کوئی ہٹانے والا نہیں ہے۔ تہنزِ قبرِ پٮ۪ٹھ گٔے زِ تجھے موت یاد آ جائے گی۔ اوے تکبیر! تجھے موت یاد آ جائے گی، تجھے مرنا یاد آ جائے گا، تجھے یہ اندھیرا گھر، اکیلی رات یاد آ جائے گی۔ دنیا کے مزے لینے والوں، میرے جوانوں، کب تک یہ بربادی کے مزے لیتے رہیں گے؟ کب تک بے نمازی رہو گے؟ کب تک شرابی بنتے رہو گے؟ کب تک بدکرداری کرتے رہو گے؟ موت آئے گی، ایک موت کے جھٹکے سے زندگی ختم ہو جائے گی، قبرستان میں پہنچ جانا ہے۔ مگر کینٛژن قبر چھے۔ اور زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ یِمو آخرت مٔشرو تہٕ دنیا کوٚرُکھ آباد، انہی کے لیے قبر سیاہ چاہ ہے، سیاہ گڑھا ہے، اندھیرا گھر ہے، چلائے گا، پکارے گا، کچھ نہیں ملے گا۔ لیکن یِمو دنیاہس منٛز روٗزِتھ آخرتٕچ فکر کٔر، صبحس سُلہِ نِندرِ ؤتھۍ۔ حضور علیہ السلامو فرموو، یُس صبحس فجرس انہِ گٹہِ نمازِ خٲطرٕ تیٲری کرِ، انہِ گٹہِ فجر نمازِ ہٕنٛز، تھوڑا ؤنِو، حضورن فرمان، نبی سُنٛد فرمان، فرموون، یُس صبحس فجر سُلہِ وتھِ تہٕ انہِ گٹہِ کرِ کمِچ تیٲری؟ حضورو فرموو، میٲنۍ گارنٹی چھس، اس اندھیری میں اٹھنا اس کی قبر کی روشنی کا سامان بن رہا ہے۔ سبحان اللہ۔ قبر کی روشنی کا۔ مےٚ سۭتۍ چھا میٲنۍ جوان بالکل متوجہ؟ اگر صبحس سُلہِ وۄتھنس منٛز کوتاہی ٲس گژھان، کوٗشش کرو۔ صبحُک وقت چھُ بڑٕ بابرکت۔ میٲنۍ نبیَن چھُ خصوٗصی اتھٕ نٮ۪بر کٔڑمٕتۍ پنٕنۍ دستِ مبارک۔ دوٚپُن، خدایا، میٲنِس اُمتس کر صبحکِس وقتس منٛز برکت۔ حضوٗرن ہُنٛد دعا اُمت خٲطرٕ۔ مگر ییٚمہِ ساتہٕ برکت بٲگراوان، أسۍ آسان بسترس منٛز پیٚمٕتۍ۔ ییٚمہِ ساتہٕ برکت بٲگراوان، أسۍ کتہِ آسان؟ پتہٕ دِوان بارو، دپان، نہ حظ، کماوان چھُس تیوٗت، مگر یہِ چھُنہٕ مےٚ فِکرے تران، زن چھُ شوٹس اتھس زدٕ، یہِ چھُنہٕ پَیی لگان، یہِ کوٚت چھُ گژھان۔ ییٚمہِ ساتہٕ برکت بٲگراونہٕ یِوان، تمہِ ساتہٕ آسہِ بسترس منٛز شۄنٛگِتھ۔ مےٚ سۭتۍ کٔرِو عہد، انشاءاللہ، ہم نمازوں کو نہیں چھوڑیں گے، نماز قضا نہیں کریں گے، نماز کو ضائع نہیں کریں گے، پنجگانہ نمازی بنیں گے انشاءاللہ۔ اکھ حدیث بوٗزِو جلدی منٛز، بہٕ یِمہٕ واپس، تُہٕنٛز فرمٲیش چھِ وۄنۍ ییٚتی۔ فرمٲیش چھِ وۄنۍ ییٚتی، بہٕ یِمہٕ أتھۍ کُن انشاءاللہ، مگر مےٚ کُن چھِوا سٲری؟ عزیٖزو، میانیو بُزرگو، حضوٗرو فرموو، یُس عاشقِ نبی، گۄڈٕ چھُ عشقٕے ضروٗری۔ اگر بے عشق نماز پرِ، یہِ لگٮ۪س نہٕ۔ نہ، نہ، اگر بے تعظیٖم نماز پرِ، یہِ لگٮ۪س نہٕ۔ اگر ڈیکس أڑجہِ ماز گلنس سجدٕ کٔرۍ کٔرۍ، ادبِ نبی، محبتِ نبی، تعظیٖمِ نبی، عشقِ نبی آسٮ۪س نہٕ، ایک سجدہ بھی قبول نہیں ہوگا۔ اوے ووٚنُکھ عاشقِ نبیَن ہٕنٛز نماز۔ ورنہ اک بار گیا مدینے میں۔ درٛاے نا از حٲج؟ درٛاے واریاہ، واریاہ نیران، واریاہ قٕسم۔ أڑۍ چھِ نیران حجس، أڑۍ ییٚلہِ حجس نیران، تِمن نیران بیٛاکھ حٲج پتہٕ پتہٕ، ہاں، وۄنۍ وٕچھ زِ تتہِ کیٛاہ چھُے۔ سانٮ۪ن یِمن سیوٚد سادن حظ بِچارٮ۪ن، ہن بیٚین دپان چھِ، وۄنۍ وٕچھ زِ تتہِ کیٛاہ چھُے۔ مےٚ دوٚپ، ہسا تتہِ کیٛاہ چھُ؟ اگر حجسٕے أسۍ سنو، حج چھُ سٲنِسٕے اعتقادس کران رہبری۔ دوٚپُن، مولانا کیٛاہ چھُکھ ونان؟ دوٚپُس، ییٚتہِ چھُ کنٮ۪ن کران مخالفت، تتہِ چھُے رۄب کرناوان کنٮ۪ن مۄنہِ۔ ییٚتہِ چھِ کنٮ۪ن کران مخالفت۔ علمدار سٕنٛز کٔنۍ اگر کُنہِ جایہِ آسہِ، ؤنِو مانان چھا؟ نہ، جواب نہ چھُو دِوان۔ اگر محبوب عالمس کُن کُنہِ جایہِ کٔنۍ کانٛہہ منصوٗب آسہِ، ہسا گوٚو تٔمۍ سٕنٛز کٔنۍ، تٔمِس چھِ پٮ۪ٹھ نٮ۪ماز پٔرمٕژ۔ ہے، ژھٕنِو نٮ۪بر یہِ، یَتھ نہ چھُنہٕ ادب ودب کرُن، معاذ اللہ۔ اگر حضرت بابا داؤد خاکی کُنہِ جایہِ بیوٗٹھمُت آسہِ، بابا ریشی آسہِ کُنہِ جایہِ بیوٗٹھمُت، یپٲرۍ کُس ولی کامل چھُ مشہوٗر؟ سید جمال الدین۔ بابا نصیب الدین؟ سید جمال الدین بخاری۔ جمال الدین بخاری، سید بابا نصیب الدین غازی وغیرہ وغیرہ۔ اگر یِمن کُنہِ جایہِ کُل منصوٗب آسن، برٛمٕج آسہِ، برٛٮ۪ن آسہِ، بوٗنۍ آسہِ، اہل اعتقاد چھِنہٕ اَتھ خۄدا مانان کینٛہہ، مگر ادب چھِس کران۔ تَلہٕ بڑِ ؤنِو، یِمن کُلٮ۪ن ما چھُو تُہۍ خۄدا مانان؟ یِمن کنٮ۪ن ما چھُو تُہۍ خۄدا مانان؟ اگر کُنہِ جایہِ یہِ کُل، اَتھ کُلِس چھُوا منٛگان تُہۍ؟ نہ حظ۔ نہ حظ۔ تَلہٕ کُس کُس چھُ منٛگان؟ نہ حظ، کٕہٕنۍ حظ۔ تو میانہِ خۄدایہِ لگہِ یہِ ؤنِتھ۔ مےٚ دوٚپ، کانٛہہ ما تُلہِ اچانک تہِ اَتھ تھوٚد، دَپہِ، بہٕ چھُس کُلِس منٛگان۔ وٕچھ، کوٗتاہ صاف اعتقاد چھُ اَسہِ۔ اَڑٮ۪ن چھِنہ حظ بِچارٮ۪ن غلط فہمی، تِم دَپان، ظٲہرا چھِ یِم کُلٮ۪ن منٛگان۔ تِمن چھِ یِہوٚے غلط فہمی بِچارن۔ اَسہِ دوٚپُکھ، أسۍ چھِنہٕ کُلٮ۪ن منٛگان کینٛہہ، مگر یِمن چھِ أسۍ ادب کران۔ دَپان، ادب کیٛازِ چھِو کران؟ وٕچھِو، یہِ چھُ خۄدایَن ہیٚچھنومُت۔ شاباش، شاباش۔ بیٚیہِ اگر حجس سنکھ، حجس منٛزٕے چھُ یہِ تعلیٖم تہِ۔ اَڑٮ۪ن کنٮ۪ن چھِ لایان کنہِ، اَڑٮ۪ن کنٮ۪ن چھِ کران مۄنہِ۔ بہٕ چھُس کٲشُر لفظ ونان مۄنہِ، تۄہہِ چھا فِکرِ تران؟ بوسہٕ ؤنۍ توس یا مۄنہِ۔ اَڑٮ۪ن کنٮ۪ن چھِ لایان، مگر اَڑٮ۪ن کنٮ۪ن چھِ کران بوسہٕ تہٕ مۄنہِ، بلکہِ اَڑٮ۪ن کنٮ۪ن نِش چھِ پران نٮ۪ماز۔ سبحان اللہ۔ بولو، سبحان اللہ بولو۔ سبحان اللہ۔ اَڑٮ۪ن کنٮ۪ن، اَڑٮ۪ن کنٮ۪ن، اَڑٮ۪ن کنٮ۪ن نِش، خدا کی قسم مجھے وہ بتانے دو، اَڑٮ۪ن کنٮ۪ن نِش کران دو دو۔ سبحان اللہ، سبحان اللہ۔ یہِ چھِ کنی، یہِ چھِ کنی۔ مجھے کہنے دو، مقام ابراہیم آقا ستان، ٹھیک؟ بے شک۔ صفا مروہ بیاکھ آستان۔ چھا حظ؟ آستانن نِش دوٗرن والیو، نا نا، رۄب نا چھُ یہِ مانان۔ آستان والٮ۪ن نِش دوٗر گژھن والیو، یہ خدا کی مرضی نہیں۔ اگر آستانن تہٕ آستان والٮ۪ن نِش دوٗر آسہِ ہا گژھُن، تیٚلہِ گوٚژھ رب العالمین گۄڈٕ مقام ابراہیم، خانہ کعبہ نِش دوٗر کڑُن۔ دپُن گوٚژھ، یہاں مت رکھو، یہاں غیر اللہ کی بات نہیں ہوگی، یہاں صرف اللہ کی بات ہوگی، یہاں اور کوئی بات نہیں ہوگی، یہاں صرف توحید کی بات ہوگی۔ مگر رب دپان، نا لوگو، نا لوگو، ییٚلہِ میٲنِس کعبس طواف کٔرِو، یہِ تہِ کٔرِو کنہِ پٮ۪ٹھ شروٗع تہٕ کنہِ پٮ۪ٹھے ختم۔ سبحان۔ نعرہ تکبیر، نعرہ رسالت۔ یہِ طوافُک چکر کٔرِو کنہِ پٮ۪ٹھٕے۔ کنہِ پٮ۪ٹھٕے۔ یہِ کۄس کٔنۍ چھِ؟ نہ، تۄہہِ نہ چھو وننٕے۔ تۄہہِ چھُوا مدیٖنہ مکس گژھنُک شوق سارنٕے، انشاءاللہ؟ الحمدللہ۔ کیٛاہ دپان رب، ییٚلہِ طواف میٲنِس گرس کٔرِو، کعبس طواف کٔرِو، چکر کتہِ پٮ۪ٹھ کٔرِو شروٗع؟ ختم کتٮ۪س کٔرِو؟ مگر نہ، نہ، ژھوٚرُے نہٕ کینٛہہ۔ سبحان اللہ۔ دپان، جاتے جاتے بھی چومنا پڑے گا، آتے آتے بھی چومنا پڑے گا۔ سبحان اللہ۔ ہائے، ہائے، ہائے۔ پتھر کو جاتے جاتے بھی چومنا پڑے گا، کمپلیٹ چکر کرنے کے بعد بھی۔ وۄنۍ تھوٚوُے میٲنۍ نبیَن وَتھ صلی اللہ علیہ وسلم، دوٚپنَے، اگر نہٕ بوسہٕ ہیٚکَکھ کٔرِتھ، بھیڑ بھاڑ آسہِ، پرواے نہٕ کینٛہہ، دوٗرے حٲضِر۔ بولو، بولو، بولو۔ سبحان اللہ۔ دوٗرے حٲضِر۔ مےٚ دوٚپ، خدایا، یہِ کیٛاہ تعلیٖما؟ کنٮ۪ن تہِ چھا اَتھٕ ہاوٕنۍ؟ سبحان اللہ۔ مےٚ دوٚپ، رۄبا، یہِ کیٛاہ تعلیٖما؟ کنٮ۪ن چھا اَتھٕ ہاوٕنۍ؟ دوٚپُن، ہتا یی لگہِ نا بکار، یُس ییٚتہِ کنیو نِش ژلہِ، یُس ییٚتہِ علمدار سٕنٛزِ کنہِ نِش دورِ، یُس محبوب العالم سٕنٛزِ کنہِ نِش دورِ، سُے کرناوَن بوسہٕ۔ بوسہٕ ییٚلہِ نہٕ موقعہٕ میلٮ۪س، توتہِ چھُس نبیَن ووٚنمُت۔ اَتھ سۭتۍ تھاوُن۔ ہاں، استلام کر، دوٗرِ ہاوُس۔ سبحان اللہ۔ میانہِ نبی ووٚنمَے پان، اَتھ کنہِ کیٛاہ فٲیدٕ؟ دوٚپُن، تۄہہِ چھو نا پتہ، یہِ ٲس گۄڈٕ سفید کٔنۍ۔ یہ کالا پتھر نہیں تھا، یہ بلیک نہیں تھا، یہِ اوس سفید کٔنۍ، مگر یہِ گٔے کرٛہِنۍ۔ ٹاٹھۍ نبی کمہِ سۭتۍ؟ دوٚپُن، بوسہ کرنے اور استلام کرنے والوں کے گناہ چوس لیتی ہے۔ سبحان اللہ۔ یا رسول اللہ۔ کیا چلے گا؟ یا کیا چلے گا؟ حضرت فاروق اعظم رضی اللہ عنہ طواف کران، بوسہٕ کران کَنہِ، دپان چھُس، "اے کَنی، عمر کرِ ہے نہٕ بوسہٕ، مگر مےٚ وُچھ میٲنۍ نبی بوسہٕ کران، نہ دِکھ نفع تہٕ نہ دِکھ نۄقصان۔ بہٕ کرٕ ہاے نہٕ بوسہٕ، مگر مےٚ وُچھ مےٚ پانہٕ کُس کران بوسہٕ؟" نبی۔ پتہٕ پتہٕ اوس علی پکان۔ سبحان اللہ۔ فاروق اعظم چھُ کنہِ سۭتۍ کران کتھٕ، دپان چھُس، "نہ دِکھ نفع، مگر مےٚ وُچھ مےٚ نبی کران، اوے چھُسے کران۔" پتہٕ پتہٕ کُس اوس یہِ بوزان؟ فرمونس، عمر، یہِ اکھ کتھ نہِ واپس۔ ہاں، یہِ اکھ کتھ نہِ۔ فاروق اعظم پھیوٗر پتھ کُن، دوٚپُن، "علی، کیٛاہ چھُو واپس نیُن؟" دوٚپنس، "یہِ اکھ کتھ نہِ واپس، یہِ کٔنۍ دی نہٕ نفع تہٕ نۄقصان کینٛہہ، یہِ کٔمۍ ووٚنُے؟" دوٚپنس، علی رضی اللہ عنہ، تیٚلہِ کیٛاہ؟ دوٚپنس، پانہٕ بوٗزُم نبیَس نِش۔ حضرت علی شاہ ولایت فرماوان، اے عمر، اپنے کانوں سے سنا، نبی پاکو فرمو، یہ پتھر ضرور فائدہ دینے والا ہے۔ علی، کیسا فائدہ دے گا؟ دوٚپنس، حضورو فرمو، قیامت کہِ دۄہ یِن اتھ کنہِ أچھ عطا کرنہٕ، یہ ان لوگوں کی پہچان کرے گا جنہوں نے بوسہ کیا ہوگا یا محبت سے استلام کیا ہوگا۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ وَن وۄنۍ میانہِ عزیز، کعبس منٛز اجن کنٮ۪ن، سبحان اللہ۔ کنہِ لاین، اجن کنٮ۪ن، اجن کنٮ۪ن نِش، ماژل کنٮ۪ن نِش۔ اگر خدایس یہِ پسند آسہِ ہے نہٕ کینٛہہ، رۄب دپہِ ہا، گۄڈٕ کٔڑِو یہِ حجرِ اسود ییٚتہِ نٮ۪بر۔ رۄب دپہِ ہا، یہِ مقام ابراہیم کٔڑِو ییٚتہِ۔ یہاں ایک اللہ کی بات ہوگی، مگر نہ، حجرِ اسود تہِ تھوٚو ییٚتی، مقام، بولو، صفا مروہ تہِ تھوٚو۔ مجھے کہنے دو، پینے کے لیے آب زمزم تہِ تٔتی۔ مےٚ دوٚپ، رۄبا، کٲشِر پٲٹھۍ چھُس بہٕ عرض کران، یِم استان کتھ کِتھۍ تھٲیِتھ اتہِ؟ سبحان اللہ۔ یِم چھِنہٕ حض استان؟ سبحان اللہ۔ یِم استان۔ دوٚپُن، یہِ تھوٚوُم دُنیاہس پیغام، لوگو، جب اللہ سے ملنا ہے، پہلے میرے محبوبوں سے ملنا پڑے گا۔ سبحان اللہ۔ جب میرے پاس آنا ہوگا، پہلے میرے ولیوں کے پاس جانا پڑے گا۔ کیازِ دوستانِ خدا خدا نباشد، لیکن ز خدا جدا نباشد۔ سبحان اللہ۔ بہرحال عزیزو، میانیو بزرگو، حجس چھُ وۄنۍ تمنا سارنٕے گژھنُک۔ میں بات کنکلوڈ کر رہا ہوں، دیوانگی کے ساتھ سبحان اللہ بولو۔ سبحان اللہ۔ اور اونچی آواز سے سبحان اللہ بولو۔ سبحان اللہ۔ مجھے جواب دے دو، پنجگانہ نماز ادا کریں گے؟ انشاءاللہ۔ نماز نہیں چھوڑیں گے؟ انشاءاللہ۔ حضور دِژ وۄنۍ بشارت، یُس صبح سُلہِ نِندرِ وۄتھِ، أمِس بنہِ صبح سُلہِ وۄتھُن قبرِ ہٕنٛدِ گاشُک ذریعہ۔ سبحان اللہ۔ یا اللہ، بناوتن یہِ جماعت نماز گزار۔ گۄڈٕ منٛگِو ہُہ دعا تہٕ پتہٕ یِمہٕ بہٕ تُہنٛزِ فرمٲیشہِ نعتس کُن۔ میانیو عزیزو، گناہوں کی عادت چھڑا میرے مولا، مجھے نیک انسان بنا میرے مولا۔ گناہوں کی عادت چھڑا میرے مولا، ہمیں نیک انسان بنا میرے مولا۔ جو تجھ کو، جو تیرے نبی کو پسند ہے، جو تجھ کو، جو تیرے نبی کو پسند ہے، مجھے ایسا بندہ، جو تجھ کو، جو تیرے نبی کو پسند ہے، مجھے ایسا بندہ۔ بنٕنۍ یِم پسند خدایس، یِم پسند رسول خدایس۔ تیٚلہِ دِیِو مےٚ جواب انشاءاللہ۔ نماز تھاووا قٲیِم؟ انشاءاللہ۔ درود تھاووا قٲیِم؟ انشاءاللہ۔ نماز تھاووا قٲیِم؟ انشاءاللہ۔ ہر درد کی دوا ہے۔ سبحان اللہ۔ صلی علی محمد، ہر مرض کی شفا ہے۔ صلی علی محمد۔ پریشانیو نِش چھوا چھُٹکار یژھان؟ مصیبتو نِش چھوا چھُٹکار یژھان؟ تنگ دستی نِش چھوا یژھان آزاد گژھُن؟ گرن ہٕنٛزو افراتفری نِش چھوا یژھان پنُن گرٕ آزاد کرُن؟ یہ کب ممکن ہوگا؟ گرن منٛز بنٲیِو درودن ہُنٛد ماحول۔ سبحان اللہ۔ گرن منٛز بنٲیِو نعتن ہُنٛد ماحول۔ ؤنِو مےٚ سۭتۍ انشاءاللہ۔ انشاءاللہ۔ یا رسول اللہ، یا میرے مولا، یا اللہ، جو تجھ کو، جو تیرے نبی کو پسند ہے، مجھے ایسا بندہ، مجھے ایسا بندہ بنا میرے مولا، مجھے ایسا بندہ۔ تجھے تو خبر ہے میں کتنا برا ہوں، تجھے تو خبر ہے میں کتنا برا ہوں، تو عیبوں کو میرے چھپا میرے، تو عیبوں کو میرے چھپا میرے۔ ولو عاشقو نازنینس ؤنۍ دِمو، ولو عاشقو نازنینس ؤنۍ دِمو ہارو، یہ زمینس ؤنۍ دِم پھیرٕ ہارو۔ محبت سان سٲری ولو نازنین پھیرٕ ہارو یہ زمین۔ اللہ چھُم تمنا سفرِ محمود کرٕ ہا مدینہ۔ تہٕ پتہٕ کٔرِو عرضی، دَپُس چھُم نا تمام عظیم سفرو منٛز سفرِ حج، تمام بابرکت سفرو منٛز بابرکت سفر، سفرِ محمود۔ مولا، اسہِ کر یتھ سٲرسٕے جماعتس یہِ نصیب۔ اگر نہٕ کٲنٛسہِ سرمایہ آسہِ، سُہ تہِ گژھِ نہٕ پریشان گژھُن کینٛہہ۔ اگر ہمیں جانے کی طاقت نہیں ہے، لیکن ہمارے خدا اور نبی کو بلانے کی طاقت ہے۔ اونچا محبت سے سبحان اللہ۔ سبحان اللہ۔ علامہ اسماعیل حقی سُنٛد تفسیر روح البیانُک مختصر اکھ واقعہ گۄڈٕنیتھ، تاکہ تمہِ پتہٕ بڑِ تۄہہِ شوق أسۍ کیٛاہ چھِ پران۔ فرماوان اسماعیل حقی رحمت اللہ علیہ، حرمِ پاک دوٗر أکِس مُلکس اندر ٲس ریگستانس منٛز اکھ ریٚہہ اکھ۔ أمۍ تہِ ییٚلہِ حرمِ شریفٕچ فضیلت تہٕ عظمت بوٗز، أمِس تہِ گٔے تڑپ، بہٕ تہِ گژھٕ ہا حرمِ پاک۔ سبحان اللہ۔ کٔمِس؟ ؤنِو سٲری۔ ریٚہہ۔ یہِ چھِ ریٚہہ، أسۍ کیٛاہ چھِ؟ انسان۔ اشرف المخلوقات۔ ریٚہہ گوٚو تمنا، بہٕ تہِ گژھٕ ہا حرمِ پاک۔ حرمین چھِ زٕ حرم، مکس منٛز تہِ تہٕ مدینس تہِ چھِ ونان حرم، مکس تہِ چھِ ونان۔ ریٚہہ کیٛاہ گوٚو تمنا؟ بہٕ تہِ گژھٕ حرمِ پاک۔ تۄہہِ منٛز کٔمِس تما؟ اللہ۔ یعنی مےٚ ونیٛاو نہٕ تۄہہِ اَتھٕ تھوٚد تُلٕنۍ کینٛہہ، مگر تۄہہِ چھِ ییٖتۍ جذبات، تۄہہِ گٔے پانے اَتھٕ تھوٚد ؤتھِتھ۔ آ، خداے قبوٗل تھٲو یِمن۔ اور یِم اَتھٕ تھوٚد وۄتھٕنۍ چھِ، ییٚمِچ تہِ مےٚ باسان پوٗرٕ عکٲسی کہ آپ سننے کے موڈ میں ہیں۔ اللہ۔ سستی چھنہٕ تۄہہِ ذرا کینٛہہ۔ ماشاء اللہ۔ بیٚیہِ دِیِو مےٚ جواب، أمِس ریٚیہِ کیٛاہ گوٚو تمام؟ بہٕ تہِ کرٕ ہا زیارتِ حرم پاک۔ حرمین طیبین۔ علامہ اسماعیل حقی رحمت اللہ علیہ فرماوان، مگر یہِ لٔج سونٛچنہِ، دوٚپُن، گژھ کپٲرۍ؟ ریٚیہِ، ییٖتۍ ریگستان طے کرٕنۍ، سمندر، پہاڑ، سفر وغیرہ، واتہٕ کپٲرۍ؟ لیکن تمام اوٚن خداین جمع۔ حرمِ پاک کِس کوترس ووٚن خداین، دوٚپُن، حرمِ پاک کہِ کوترٕ، کوتر چھِ دُنیاہس منٛز، جانور چھِ دُنیاہس منٛز، چرندٕ چھِ دُنیاہس منٛز، پرندٕ چھِ بے شمار، مگر یاد رکھ لینا، جو مقدر تیرا ہے، وہ کسی پرندے کے مقدر میں نہیں ہے۔ تو حرم شریف کا دانہ کھاتا ہے۔ سبحان اللہ۔ یہ میرا کرم ہے، یہ میرا فضل ہے کہ تجھے حرم شریف کے لیے مقرر کر لیا۔ ژٕ چھُکھ حرم شریفٕکۍ دانہٕ کھٮ۪وان۔ اے مولا، آرڈر کیٛاہ؟ مےٚ کیٛاہ آرڈر؟ دپان چھُس، میانہِ ایک پرندٕ، ایک پرندٕ چل جا، امہِ خدمتٕچ حق ادٲیی کر ذرا۔ مولا، مےٚ کیٛاہ کرُن؟ دوٚپُن، دوٗر چھس تو جا، تتھ ریگستانس منٛز وات، پننہِ پکھٕ بچھاو، یِمن پکھن منٛز انُن، اس چونٹی کو لے آ اور حرم کی سرزمین میں اس کو لے آ۔ سبحان اللہ۔ میانیو عزیزو بزرگو، اگر ہمیں جانے کی طاقت نہیں۔ کچھ لوگ سمجھ رہے ہیں، طاقت مطلب جسمانی طاقت چھُ مطلب رۄپیہِ لگان، رۄپیو بغٲر ما ہیٚکہِ گٔژھِتھ انسان۔ اگر اسہِ نِش رۄپیہِ چھنہٕ کینٛہہ۔ اگر ہمیں جانے کی، طاقت نہیں۔ مگر میرے نبی کو آنے کی طاقت ہے۔ میرے نبی کو۔ مولانا جامی 200 لٹہِ گژھان۔ سبحان اللہ۔ روضہ پاکس پٮ۪ٹھ حٲضِر گژھان، دپان چھُکھ، حٲج صٲبو، نیٖرِو تُہۍ، بہٕ نیرٕ نہٕ توٚتام، یوٚتام نہٕ مےٚ نبی اجازت دی۔ دپان چھُس، اجازت کیٛاہ دی؟ دپان چھُکھ، تُہۍ چھِو یِوان تہٕ نیران تہِ پانے، مگر مجھے نبی بلاتے بھی ہیں اور رخصت بھی دیتے ہیں۔ سبحان اللہ۔ مگر رخصت کمہِ آیہِ چھُم کران نبی پاک؟ زندٕ نبی مانن والیو، زندٕ دلو، زندٕ دلی سان ؤنِو بڑِ سبحان اللہ اکہِ لٹہِ۔ سبحان اللہ۔ پورا مجمع ایک مرتبہ یا رسول اللہ بولے۔ یا رسول اللہ۔ اونچا بولو، ہمارا نبی۔ زندہ دلی سے بولو، ہمارا نبی۔ اونچا بولو، ہمارا نبی، ہمارا نبی زندہ ہے، زندہ۔ واقعہ سنو دوستو مختصر، امہِ پتہٕ دِیِو پتہ، آلو پتہٕ لگہِ پانے پتہ، أسۍ کُس چھِن ژھانڈان، ہر جایہِ کیٛاہ چھِن یہِ ژھانڈان، ضروٗر جٲیز چھا ہر جایہِ ژھانڈُن تہٕ یِہوٚے ژھانڈُن، اس کے بعد بتا دوں گا، مگر گۄڈٕ دِیِو مےٚ اکہِ لٹہِ جواب، مولانا جامی کٔژِ لٹہِ گژھان؟ ہاں، کوٚت گژھان؟ روضہ پاکس پٮ۪ٹھ حٲضری تراوان، دپان چھُم نبی چون گژھُن تہِ مبارک، یُن تہِ مبارک۔ چون گژھُن تہِ مبارک۔ پننٮ۪ن ساتھین اوس دپان، مےٚ چھُ نَیہِ ؤری بیٚیہِ حجس یُن۔ سبحان اللہ۔ آز چھِ لوٗکھ ژٕ وَن علمِ غٲبس پٮ۪ٹھ لڑایہِ، مگر سانٮ۪ن اسلافن منٛز آسہٕ نہٕ یِم لڑایہِ۔ یہ جدید ایجاد ہے۔ حضور ہٕنٛدِس علمِ غیبس انکار کرُن، یہ ایک جدید جھگڑا ہے۔ صحابہ کے زمانے میں نہیں تھا، تابعین کے زمانے میں نہیں تھا، تبع تابعین اور خط۔ خیر خبر پرژھنس، لیچھنس پنٕنۍ تہِ خبر، مگر سۭتۍ دیُتُس أمۍ ساتھین اکھ نعت شریف۔ دوٚپُن، یہِ حض چھُ مےٚ پنُن بنوومُت۔ أمۍ سٕنٛدۍ دوستن ووٚن، پننِس اقبال اوسُس دوست، أمۍ دوٚپُس، یہِ حض چھُ مےٚ، یہِ کتھ منٛز لیوٚکھنس؟ اقبال صٲبن پوٚر خط، خط پرنہٕ پتہٕ پوٚرُن نعت۔ خطس کوٚرُن وۄنۍ واپس جواب، لیکھان گوٚو، مےٚ ہسا پوٚر خط، آپ کا خط پڑھ کر مجھے بڑی خوشی ہوئی ہے، لیکن اس سے بڑھ کر مجھے خوشی تب ہوئی جب میں نے آپ کی نعت دیکھی ہے لکھی پڑھی، لیکن میری گزارش ہے، یہِ کُس چھُ وَنان؟ اقبال۔ یُس نا شعرُک منبع چھُ، یُس عٲنہِ شعرٕے چھُ۔ ہاں؟ دوٚپنس، میری گزارش ہے، نعت لکھا کرو، اچھی بات ہے، لیکن اگر کبھی خود پڑھنے کا شوق ہو جائے تو مولانا جامی کی پڑھا کرو۔ سبحان اللہ۔ ییٚلہِ پانس آسہِ شوق گژھان نعت پرُن، کٔمۍ سُنٛد آسہِ پران؟ جامی۔ مولانا جامی۔ اما دلیل کیٛاہ؟ دوٚپنس، باقٕے چھِ پٮ۪وان ونٕنۍ لُکن، وننہٕ پتہٕ، پرنہٕ پتہٕ، کرنہٕ پتہٕ قبوٗل کر۔ دُنیہکٮ۪ن لوٗکن چھُ وننہٕ پتہٕ، پرنہٕ پتہٕ، کرنہٕ پتہٕ پٮ۪وان ونُن۔ قبول کر۔ مگر مولانا جامی جب زبان سے نکالتا تھا، نبی قبول کر لیتا تھا۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت۔ اللہ اکبر، ایسا جامی، ایسا جامی، ییٚمِس رسول کریمن آرڈر کوٚر، یہِ کٔرِہُن گرفتار۔ اگر یہِ کھکھڑِ کھکھڑِ یِتھے پٲٹھۍ میٲنِس روضس پٮ۪ٹھ ووت، أمۍ چھُ نعت اوٚنمُت لیکھِتھ۔ اگر أمۍ یہِ نعت میٲنِس روضس پٮ۪ٹھ پوٚر، پتہٕ آو کھکھڑِ کھکھڑِ یِتھے پٲٹھۍ مےٚ برونٛہہ کنہِ پوٚرُن یہِ نعت۔ نعتس منٛز چھُن ووٚنمُت میانہِ نبی، بُردِ یمٲنی منٛز کڑ یہِ سرِ مبارک نٮ۪بر۔ سبحان اللہ۔ بُردِ یمٲنی منٛز کڑ یہِ سرِ مبارک۔ دوٚپنکھ، او مدیٖنہٕ کہِ گورنر، اگر میون یہِ دیوان یِتھے پٲٹھۍ کھکھرِ کھکھرِ ووت، پتہٕ پوٚرُن یہِ نعت میٲنِس روضس پٮ۪ٹھ، کانٛہہ چارٕ لگہِ نہٕ نبیَس قبر کھولنس تہٕ نٮ۪بر نیرنس۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ اللہ اونچا بولو محبت سے سبحان اللہ۔ زندٕ نبی مانن والیو، وُچھان ہا چھِو نبی، بوزان ہا چھِو نبی۔ سبحان اللہ۔ سانٮ۪ن حالن پٮ۪ٹھ آ خبر میٲنِس نبیَس۔ انشاءاللہ۔ اب سنو جلدی سے، دوٚپنس، اگر یِتھے پٲٹھۍ ووت، مےٚ پیٚیہِ روضے پاک منٛز۔ نٮ۪بر نیرُن۔ مےٚ پیٚیہِ روضے پاک منٛز۔ اب بولو نبی۔ نعرہ تکبیر۔ اللہ اکبر۔ عزیزو میانیو بزرگو، وۄنۍ کیٛاہ ونان مولانا جامی؟ روضے پاک پٮ۪ٹھ ییٚلہِ نیران اوس، دپان اوسُکھ، ہاں، اگر أکسٕے تہِ سمجھ یی بہٕ کیٛاہ چھُس ونان، یہ بھی کافی ہے۔ سبحان اللہ۔ کوئی نہ کوئی سمجھے، کوئی نہ کوئی بات یاد رکھے۔ کیٛاہ اوسُکھ ونان ییٚلہِ یہِ نیران اوس؟ مےٚ چھُ، سبحان اللہ، وُہٕرۍ بعد چھُ مےٚ بیٚیہِ یُن، یِہُس مرٕ نہٕ بہٕ کینٛہہ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ یِہُس مرٕ نہٕ بہٕ کینٛہہ۔ دُنیہکٮ۪ن لوٗکن نہٕ شاخ کھالنس تہٕ والنس مۄہلت کینٛہہ۔ شاہ کھول خبر والنہٕ دِیا، شاہ وول خبر۔ والنہٕ دِیا۔ دُنیہکٮ۪ن لوٗکن نہٕ اکہِ ژِہِچ تہِ مۄہلت کینٛہہ۔ لیکن مولانا جامی دپان، اس سال یہ جامی نہیں مرے گا۔ سبحان اللہ۔ ہائے، ہائے۔ سبحان اللہ، سبحان اللہ۔ اللہ نے محبوب کو، اللہ نے محبوب کو ایسا بنایا۔ سنیو، ہمارا یہی عقیدہ ہے، یہی ہمارے اسلاف کا عقیدہ تھا، یہی صحابہ کا عقیدہ تھا، یہی ہمارا ہے۔ اللہ کرے ہماری آئندہ آنے والی نسلوں کو بھی یہی عقیدہ سلامت رہے۔ آمین۔ عقیدہ کیا ہے کہ اللہ نے محبوب کو ایسا بنایا۔ سبحان اللہ۔ نبی خود نہیں بنا، بنایا کس نے؟ ارے بولو اونچا۔ خدا نے۔ شرک ختم ہو گیا، بنایا کس نے؟ اللہ۔ اللہ چاہے جو چاہے بنائے۔ سبحان اللہ۔ اللہ جو چاہے بنائے، مالک بنائے خدا کی مرضی، مالک بنائے خدا کی مرضی، عطا کرنے والا بنائے خدا کی مرضی، کامل بنائے خدا کی مرضی، شفیع بنائے۔ سبحان اللہ۔ خدا کی قسم، مجھے کہنے دو، دستگیر بنائے خدا کی مرضی۔ سبحان اللہ۔ اللہ نے محبوب کو ایسا بنایا، رہتے ہیں مدینے میں، زمانے کی خبر ہے۔ مولانا جامی کیا ونان؟ نہیں، نہیں۔ اس سال میں بیٚیہِ ؤری یِنُک مطلب کیٛاہ حض گوٚو؟ یہِ چھُنہٕ مےٚ مَرُن کینٛہہ۔ سبحان اللہ۔ مےٚ چھُ بیٚیہِ ؤری یُن۔ اَمیُک مطلب گوٚو، اگر بہٕ گارنٹی دِمہٕ ییٚتی، بہٕ ہٮ۪کہٕ نہٕ دِتھ، میٲنۍ چھَنہٕ سمجھ حال۔ اگر بہٕ ییٚتی گارنٹی دِمہٕ، نَیہِ ؤری یِمہٕ بہٕ یَتھ گامَس منٛز بیٚیہِ۔ گویا تُہۍ سمجھو، مولانا چھُ ظٲہرا پوٗرٕ یقیٖن یَتھ ؤریَس مَرٕ نہٕ بہٕ۔ مگر نا، ہماری کہاں وہ مجال ہے، لیکن مجھے کہنے دو، جامی کہہ رہا ہے۔ سبحان اللہ۔ ہائے ہائے جامی۔ ہائے ہائے۔ اس سال میں نہیں مروں گا، میں مرنے والا نہیں۔ جامی کیٛاہ دلیل؟ یہِ اوس کیٛازِ مرکھ نہٕ؟ دوٚپُن نبیَن تھوٚو نَیہِ ؤری کِس یِنَس برونٛٹھٕے مُبارک کٔرِتھ۔ سبحان اللہ۔ دوٚپُن ییٚلہِ مہمان چھُ یِوان، مرحبا۔ سبحان اللہ۔ اَتہِ ییٚلہِ مہمانَس چھُ رۄخصت کران، پتہٕ چھُس دَپان، حضرت، یُن تہِ ژےٚ، یِنہٕ کِس بارس منٛز خوش آمدید، نیٖرِو وۄنۍ خۄدایَس حوالہٕ۔ گۄڈٕ چھِ أہنٛدِس یِنَس کران ویلکم، پتہٕ چھِ اَتِس گژھنَس دَپان، نیر وۄنۍ خۄدایَس۔ مگر دَپان چھُکھ، مولانا جامی، مےٚ چھُنہٕ نبی اَمہِ آیہِ وَنان کینٛہہ، چون یُن مُبارک، چون گژھُن مُبارک۔ گۄڈٕ گوٚژھ کرُن یِنَس مُبارک، پتہٕ گوٚژھ کرُن۔ نہ، نہ، دَپان جامی، چون یُن مُبارک۔ سبحان اللہ۔ چون گژھُن مُبارک۔ نَیہِ ؤری کِس یِنَس چھُن أسۍ تھاوان مُبارک کٔرِتھ۔ مجھے یقین ہے آئندہ سال پھر مجھے آنا ہے۔ یِمے بشارت میلے 200 لٹہِ، 72 مرتبہ جامی نے میرے نبی کے روضے پہ حاضری دے دی ہے۔ نعرہ تکبیر، آل جموں کشمیر تحریک صوت الاولیاء۔ 72 مرتبہ حاضری ہوئی ہے۔ یہے جامی تلا بڑِ ؤنِو سبحان اللہ محبت سان۔ أمۍ سٕے زِندٕ نبیَس کٔرِو محبت سان آلو، ؤنِو یا رسول اللہ۔ یا رسول اللہ۔ زِندٕ گٔژھِو وۄنۍ، ؤنِو وۄنۍ چھا نبی زِندَے؟ وۄنۍ چھا نبی سٲنۍ حال زانان؟ یِم چھِ عقاید قرآن و حدیثٕکۍ گواہ۔ مےٚ دیُت تۄہہِ اشارہ اکھ واقعہ، بس اب آگے بڑھو۔ ہمارے نبی نے فرمایا، یُس مےٚ خوابس منٛز وُچھِ، عنقریب کرِ مےٚ بیدٲری منٛز تہِ سُہ دیٖدار۔ سبحان اللہ۔ بخاری کی حدیث یاد رکھو، حضورو فرمو، ییٚمۍ بہٕ، تۄہہِ چھُوا تما ٹاٹھہِ نبی یا رسول اللہ، تیری جب کی دید ہوگی، جبھی میری عید ہوگی۔ تلا یُس دپان بجو عیدو منٛز گژھِ مےٚ عید، اگر مےٚ نبی پنُن دیٖدار دی، سُہ کٔرِو پنٕنۍ اتھٕ دۄشوے کھڑا محبت سان۔ اے میانہِ رسول عربی، عاشق چھِ محفل منٛز بِہِتھ، لولہٕ وٲلۍ چھِ محفل منٛز بِہِتھ۔ ہاں میانہِ نبی، یہِ سٲرٕے جماعت چھے ونان، تیری جب کی دید ہوگی، جبھی میری عید ہو۔ میں تیری جب کی دید ہوگی، میری جبھی میری عید ہوگی، جبھی میری۔ آقا میرے خواب میں تم آنا، مدنی مدینے والے۔ تلہ نعت خوان ؤنِو یتھ محفل منٛز، میرے خواب میں تم آنا، مدنی۔ یہ مریض مر رہا ہے، آقا تیرے ہاتھ میں شفا ہے، تیرے ہاتھ۔ شفا۔ اے طبیب جلد آنا، مدنی مدینے والے، مدنی۔ میانہِ نبی صلی اللہ علیہ وسلم، علامہ بوصیری تُل تن 22 وُہٕرۍ بستر منٛز تھوٚد۔ سبحان اللہ۔ زُوُنٛدے حیات النبی، یہِ چھے سٲرٕے جماعت حیات مانن واجِنۍ، یِمن تہِ چھے آش۔ اگر یِمن بٮ۪مارن تہِ خبر ہیٚیہِ، یِم بٮ۪مار تہِ بلہِ ہن رسول کریم۔ ییٚلہِ اللہ محبوٗب سیٖری 12 ؤرین پیوٚو، واے وۄنۍ گوٚبیو پننِس عیالس سارنٕے گوٚبیو وۄنۍ۔ وۄنۍ دوٚپُن پننٮ۪ن بچن، دلا گوٚبرو، مےٚ کٔرۍتو سرٛان، مےٚ کٔرۍتو غسل، مےٚ لٲگۍتو نٔے پلو، مےٚ مٔتھۍتو عطر، مےٚ تھٲیتو بُتھ وۄنۍ قبلس کُن کٔرِتھ۔ أمِس ٲس فالٕج گٔمٕژ، یہِ اوس نہٕ پانہٕ ہٮ۪کان ؤتھتٕے تُلِتھ ترٛٲیِتھ کانٛہہ چیٖزٕے۔ ییٚلہِ سورُے مۄکلووُکھ، دوٚپنکھ، مےٚ دیٖتو وۄنۍ کاغذ تہٕ قلم، از کرٕ ہا بہٕ پننہِ زندگی ہُنٛد فٲصلہٕ وۄنۍ۔ یا رسول اللہ۔ نعرہ تکبیر۔ نعرہ رسالت۔ یا رسول اللہ۔ از کرٕ ہا بہٕ پننہِ زندگی ہُنٛد۔ اتی لوگُن لیکھُن، دوٚپُن، محمد سید الکونین والثقلین والفریقین من عرب ومن عجم۔ اتی تٔجِس گرٛٮ۪کھ نیٖرِتھ، یا اکرم الخلق۔ سبحان اللہ۔ ما لی۔ سبحان اللہ۔ الخلق ما لی من الوذ بہ سواک عند حلول الحادث العمم۔ یا رسول اللہ۔ یا رسول اللہ۔ دوٚپُن، یا اکرم الخلق ما لی من الوذ بہ۔ میانہِ نبی، مےٚ نہ حض چھُنہٕ ژےٚ سوا کانٛہہ یُس مےٚ جایہِ پناہ دِیہِ۔ سبحان اللہ۔ سواک عند حلول الحادث العمم۔ یِمن زمان کٮ۪ن حادثاتن منٛز کُس چھُ مےٚ یُس مےٚ ژےٚ سوا چھُ؟ سبحان اللہ۔ یی ونان، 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 ونان قصیدٕ لیکھُن۔ دوٚپُن، هو الحبیب الذی ترجی شفاعتہ۔ دوٚپُن، بس وۄنۍ چھُکھ ژٕے مےٚ، یعنی شفاعتٕچ مےٚ اُمید چھِ۔ طبیبو، حکیمو، حاذقو ترٛووُس، وۄنۍ گوس لاعلاج۔ وۄنۍ چھُم نہٕ خبر تہِ ہٮ۪وان کانٛہہ۔ اے نبی، اکھ خبر اگر ہیٚکھ، ییٚمِس سائلس یہِ بٮ۪مار بلہِ۔ اللہ محبوب سیٖری دپان، راتھ کیُتھ دیُت دیٖدار رسول کریم۔ آمین یا اللہ۔ دیٖدار میلیو۔ اے بوٗصیری کیٛاہ دلیل؟ دوٚپُن، میانہِ نبی، باقیو ہیٚژ نہٕ کٲنٛسے خبر، اکھ خبر ہیٚزے أمِس غلامس۔ دوٚپُن، آس نا آلو کوٚرُتھ نا تہٕ حٲضِر گوس نا۔ سبحان اللہ۔ یاد کوٚرتھس تہٕ حٲضِر گوس نا۔ سبحان اللہ۔ ندا دِژٕ تہٕ سبحان اللہ۔ حٲضِر گوس نا۔ حضورو پھِرنو وجودس اتھٕ۔ دوٚپُن، بوٗصیری جا تو ٹھیک ہو گیا۔ نبی پاکو نیوٗ تشریف۔ فرماوان علامہ بوٗصیری رحمت اللہ علیہ، بہٕ ییٚلہِ صُبحس بیدار گوس، مےٚ دوٚپ، یہِ اوسا خوابٕے کِنہٕ خواب اوس حقیقت نبی تہِ؟ میٲنۍ نبیَن دوٚپ، ییٚمۍ بہٕ خوابس منٛز وُچھُس، تٔمۍ وُچھُس حقیقتاً بٕے۔ دپان، ییٚلہِ مےٚ پانس وجودس دٕنن دِژ، 12 سال کے بعد میں خود پہلی مرتبہ بسترے سے خود اٹھا، وضو بنا کے کھڑے ہو کے میں نے تہجد کی نماز ادا کر لی۔ نعرہ تکبیر، آقا کی آمد، سرور کی آمد، او سرور کی آمد۔ مطلب، میانہِ نبی، از چھِ یہِ جماعت تہِ پرٛاران، بیمار چھِ واریاہ، پریشان چھِ واریاہ، مریض چھِ واریاہ، حاجت مند چھِ واریاہ۔ اگر اکھ نظرِ کرم کرکھ یتھ جماعتس، ہمارا بیڑا بھی پار ہو جائے گا، انشاءاللہ۔ ہماری ڈوبتی نیا بھی پار ہو جائے گی۔ انشاءاللہ۔ اونچا بولو یا رسول اللہ۔ یا رسول اللہ۔ وۄنۍ کیٛاہ فرموو میٲنۍ نبیَن، ییٚمۍ بہٕ خوابس منٛز وُچھُس؟ بیٚیہِ کیٛاہ فرموون بخاری منٛز؟ فسیرانی فی الیقظہ، عنقریب وُچھ مےٚ یہِ بیدٲری ہٕنٛدِس عالمس منٛز۔ سبحان اللہ۔ بخاریُک یہِ حدیث بوٗزِو جلدی، بہٕ یِمہٕ نعتس کُن جلدی واپس، یُس مےٚ شروع کوٚر۔ ؤنِو حضوٗرو کیٛاہ فرموو ییٚمۍ بہٕ خوابس منٛز وُچھ؟ سٲری چھِنہٕ ونان برابر۔ بخاریُک حدیث، فرمانِ نبی، ییٚمۍ بہٕ خوابس منٛز وُچھ۔ کتاب التعبیر بخاری، ییٚمۍ بہٕ خوابس منٛز وُچھ۔ عنقریب وُچھ مےٚ سُہ بیدٲری منٛز۔ انشاءاللہ۔ انشاءاللہ۔ أسۍ چھِ وٕنکیٚس بیدٲری۔ أسۍ کتھ پوزیشن منٛز چھِ وٕنکیٚس؟ بیدٲری منٛز۔ حضوٗرو فرموو، أتھۍ بیدٲری منٛز وُچھ مےٚ سُہ۔ أتھۍ بیدٲری منٛز وُچھ مےٚ۔ اللہ۔ گویا میٲنۍ نبیَن کٔر پنٕنۍ حیٲتی پانے بیان۔ لیکن اب سوال یہ ہے، کون دیکھے گا، کس کی نظریں اس قابل ہو کہ دیکھ سکے گا۔ اگر دیکھنے والے آنکھیں علامہ جلال الدین سیوطی رحمۃ اللہ علیہ کی ہوگی تو علامہ جلال الدین سیوطی 911 ہجری ہُنٛد عالمِ دین، مفسرِ قرآن، فرماوان، میں نے نبی کو بیداری کے عالم میں 72 مرتبہ دیکھا ہے۔ سبحان اللہ، نعرہ تکبیر، علامہ مولانا عبدالرشید داؤدی صاحب۔ ؤنِو وۄنۍ، نبی چھا بیدٲری منٛز ہٮ۪کان یِتھ؟ تَلہ سٲری ؤنِو۔ انشاءاللہ۔ اوے ما ووٚن عاشقن، سنا ہے آقا۔ سبحان اللہ۔ سنا ہے، پڑھا ہے۔ سبحان اللہ۔ سنا ہے، پڑھا ہے، آقا آپ ہر عاشق کے گھر تشریف لاتے ہیں۔ اللہ۔ میرے گھر میں بھی ہو جائے چراغاں یا رسول اللہ۔ نعرہ تکبیر، نعرہ رسالت، آل جموں کشمیر تحریک صوت الاولیاء۔ امہِ برونٛہہ تُہٕنٛز فرمٲیش چھِ وۄنۍ باقٕے، بہٕ چھُس وۄنۍ کُنُے پکان بیٚیہِ۔ ولو عاشقو، فرمٲیش گٔے نہٕ وۄنۍ برابر، اکے شعر پوٚر مےٚ، لیکن میں آپ کا پہلے ایک مزاج بنا رہا ہوں۔ وۄنۍ کٔمِس چھِ أسۍ دِوان؟ وۄنۍ چھِنہٕ، یِم چھِنہٕ خیٲلی ہوت وۄنۍ کینٛہہ۔ اگر نظریں بیدار، تیار اور پاک ہو جائیں، جہاں چاہو رسول کو دیکھ سکتے ہو۔ انشاءاللہ۔ اوے موٗجوٗب کوٚرُم عرض، أنۍتو تشریف، أسۍ حض پرٛاران دیٖدارس تہٕ۔ خیالٕے ہوت نہٕ، نہ، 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 حقیٖقت۔ أنۍتو تشریف، أسۍ حض پرٛاران دیٖدار۔ ہیٚیتو خبرا دٲدۍ بلنم بیمار۔ یا رسول اللہ۔ واے، أسۍ ما چھِ جسمٕکی ہوت بیمار؟ یہِ اُمت چھِ گۄنہٕکیو دادیو ژٔٹِتھ ترٛٲومٕژ۔ بے شک۔ جسمُک دادِ گوٚو سہلٕے، مگر اَسہِ چھِ بٔڑۍ دٲدۍ گۄنہَن ہٕنٛدۍ دٲدۍ۔ بے شک۔ مگر أسۍ چھِ تٔمِس نبیَس آلو کران، یُس جسمہٕ کٮ۪ن دادٮ۪ن تہِ چھُ علاج کران، گۄنہٕ کٮ۪ن دادٮ۪ن تہِ چھُ علاج کران، روحٲنی دادٮ۪ن تہِ علاج کران۔ اگر یقیٖن چھُ، تیٚلہِ دِیوس تَمے آلو، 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 دٔپِوس، یا رسول اللہ، أنۍتو تشریف، أسۍ حض پرٛاران دیٖدار۔ جوان تھایہِ نا پننہِ أچھ سنبھٲلِتھ؟ تلہ لولن ؤنِو، یہِ ما چھُ لۄکُٹ دیٖدار، یہِ چھُ دیٖدار رسول عربی۔ یہِ ما چھُ عام دیٖدار، یہِ چھُ پاک دیٖدار، یہِ محمد عربی۔ امہِ خٲطرٕ گژھِ نا نفس پاک آسُن، امہِ خٲطرٕ گژھِ نا زبان پاک آسٕنۍ، امہِ خٲطرٕ گژھِ نا بدن پاک آسُن، امہِ خٲطرٕ گژھِ نا روح پاک آسُن۔ تیٚلہِ مےٚ کُن تھٲیِو توجہ سٲری۔ امہِ خٲطرٕ گژھِ نا نظر صاف آسٕنۍ، امہِ خٲطرٕ گژھِ تن پاک آسُن، من پاک آسُن، خیالات پاک آسٕنۍ۔ پاک نبی کو دیکھنا ہے، ہائے ہائے، پاک نبی کو دیکھنا ہے۔ خدا کی قسم، ایک مرتبہ دیکھو گے تو دیکھتے ہی رہو گے۔ سبحان اللہ۔ ایک مرتبہ دیکھنے کا نصیب بیدار ہو جائے گا، پھر کسی چیز کو دیکھنے پسند نہیں کرو گے۔ اللہ نے تجھے ایسا طرحدار بنایا۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ شوٗبِدار، کٲشِر پٲٹھۍ۔ اللہ نے تجھے آقا، تصورس منٛز نبی۔ أسۍ ہٮ۪کو نہٕ خیالن منٛز تہِ، مگر توتہِ سوٗنٛچِو کیُتھ آسہِ نبی۔ شکل تو ہوگی۔ توتہِ سوٗنٛچِو یِم لبہِ مُبارک کمہِ آیہِ آسنس۔ توتہِ سوٗنٛچِو زبانہِ مُبارک یُس آسہِ، یتھ رۄب دپان، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ توتہِ ؤنِو یہِ روے کیُتھ آسہِ، یتھ رۄب دپان، والضحى۔ یہِ موے کیُتھ آسہِ، یتھ رۄب دپان، والليل إذا سجى۔ خیالس منٛز أنِو، یہِ نبی کیُتھ آسہِ، ییٚمِس صدیق اکبر رضی اللہ عنہ عرض کرِ، اے میانہِ نبی، مےٚ گٔژھ نہٕ کانٛہہ کٲم آسٕنۍ، النظر إلى وجهك، بس تھلہِ تھلہِ وٕچھِ ہا یتھ وضحیٰ رویس۔ خیالن منٛز أنِو، میانیو عزیزو، یہِ روے پاک کمہِ آیہِ آسہِ۔ محبت سان کٔرِو عرض بیٚیہِ، یا رسول اللہ۔ اے رسول عرب، یہِ جماعت چھے دیٖدارس پرٛاران، یِمن چھے تمنا مےٚ سان، اکہِ لٹہِ کرکھ نا پنُن دیٖدار عطا۔ تلا میٲنۍ جوان گیا تیار، میانہِ بیٚنہِ گیا تیار، یہِ جماعت گیا تیار۔ أسۍ سنبھالو، أسۍ شیرو، أسۍ پوٗرو پننہِ نظرٕ کمہِ خٲطرٕ؟ دیٖدارِ مصطفیٰ صلی اللہ علیہ وسلم۔ ضرور ملے گا۔ انشاءاللہ۔ یقین ہے میرا ضرور ملے گا۔ انشاءاللہ۔ زندہ نبی دیدار ضرور دے گا۔ انشاءاللہ۔ اگر دنیا میں نہیں ملے گا، مجھے یقین ہے مرنے کے ٹائم مومن کو کلمہ پڑھانے نبی آ جائے گا۔ انشاءاللہ۔ ضرور آئے گا۔ دستگیری کرنے گا۔ اور مجھے یہ بھی پتا ہے، اگر مرنے کے وقت نبی نہ آیا، قبر میں تو آنا ہی آنا ہے۔ انشاءاللہ۔ قبر میں تو آنا ہی آنا ہے۔ حبیب خدا کا نظارہ کروں میں، دل و جان ان پر نثارہ۔ قبر میں جب نبی آئیں گے تو عاشق کیا ونن؟ دپن، میرا دین و ایمان فرشتے جو پوچھیں۔ سبحان اللہ۔ اشارہ کروں میں، سبحان اللہ۔ تتی بٔنِو میانیو جوانو۔ سبحان اللہ۔ تلہ سۄے آش تھٲیِو۔ کۄس آش؟ ییٚلہِ قبرِ منٛز نکیٖر و منکر سوال کرنہٕ یِن، وَن خدا کُس، نبی کیٛاہ، دیٖن کیٛاہ؟ بہٕ دِمہٕ نہٕ کٕہٕنۍ جواب، تمہاری جانب اشارہ کروں میں، تمہاری جانب اشارہ۔ بس بہٕ کرٕ ژےٚ کُن اشارٕ۔ بہٕ دَپَکھ، میں نے جانا بھی اسی کو، مانا بھی اسی کو، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام، للہ الحمد میں دنیا سے مسلمان گیا۔ نعرہ تکبیر، نعرہ رسالت، ہے شان ہماری، ہے جان ہماری، اس دور کا غازی، آل جموں و کشمیر تحریک صوت الاولیاء۔ ایسے عاشق بنو انشاءاللہ۔ تیٚلہِ مےٚ سۭتۍ کٔرِو سٲری انشاءاللہ۔ کیا تم سب نیک بننا چاہتے ہو؟ نہ، تمنا تہٕ ارادٕ تھٲیِو، شوق تہِ کٔرِو، مٔنٛگِو خۄدایَس۔ تہٕ بہرحال وقت چھُنہٕ مےٚ زیادٕ وۄنۍ اجازت اَمہِ برونٛٹھ کینٛہہ، بہٕ کَرٕ معذرت خواہ، مگر تُہٕنٛز یہِ فرمٲیش روٗز مےٚ باسان باقٕے نٔیِس ؤریَس پٮ۪ٹھ شاید۔ بہرحال زٕ شعر پَرٕ بہٕ جلدی منٛز، ؤنِو سبحان اللہ محبت سان۔ سبحان اللہ۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت، صحیح دیٖن سمجھنُک دِیِن اَسہِ توفیق، حج دیٖن حق وننُک، حق بوزنُک توفیق۔ اوے ہسا عرض کروں، ییٚلہِ نبی کریم صلی اللہ علیہ وسلم تُہۍ مکہ مدینہ ییٚلہِ نیٖرِو تہٕ ژھانٛڈنہِ کُس چھُ نیران عاشق، دپان چھُم تمنا سفرِ محمود کرٕ ہا، چھُم تمنا سفرِ محمود کرٕ، گنڈِتھ احرام خانہ کعبس وۄنۍ، گنڈِتھ احرام خانہ۔ ولو عاشقو۔ حجرِ اسودس بوسہٕ کرٕ ہا دم بدم، حجرِ اسودس ممبرس پٮ۪ٹھ شاہدی نس ونہِ۔ ولو عاشقو نازنینس ونہِ دِمو۔ مولائے کریمہ یتھ جماعتس کر نارس گلزار۔ آمین۔ واریاہو حضراتو چھُ دعاہن ہٕنٛدۍ درخواست کٔرمٕتۍ، أڑۍ چھِ بٮ۪مار، بانڈی پورہ پٮ۪ٹھ چھِ یِم بٮ۪مار، بیٛاکھ چھُ ییٚتہِ بیٛاکھ سٲیِل اکھ، یہِ تہِ چھُ بٮ۪مار، غلام محمد صٲبٕنۍ بچی شاید۔ ہارٹ پیشنٹ چھِ کۄس تام خاتوٗن، أمِس تہِ کرو دعایہِ شفا۔ یتھ محفل منٛز تہِ چھِ واریاہ مریض، دعا کرن۔ اصلی مےٚ باسان غالباً آخری بیان چھُ اَسہِ ییٚتہِ۔ تحریک صوت الاولیاء فاضل نوجوان، ادارہ صوت الاولیاء فارغ، حضرت مولانا فردوس احمد قادری صٲب، بہترین شیرین بیان، مقرر خطیب، یِم تُہنٛدۍ دل شاداب کرن وۄنۍ انشاءاللہ۔ مزید دعا، درود، سلام کرن یِمے ادا۔ بہٕ کرٕ تۄہہِ نِش اُمید انشاءاللہ تُہۍ بِہِو اطمینان سان۔ اللہ تعالیٰ کٔرِن سارنٕے بٮ۪مارن شفا۔ یا اللہ، یِمو ییٚمہِ محفلہِ ہُنٛد اہتمام، انتظام کوٚر، پروردگارا، یِمن تہِ کر جزائے خیر عطا۔ یِم دوٗرِ نزدیٖک پٮ۪ٹھ یوٚت لولن محبتن وٲتۍ، پروردگارا، سارنٕے ہٕنٛز حٲضری کر قبوٗل۔ یا اللہ، یِم اتھٕ دٲرۍ دٲرۍ چانہِ بارگاہہِ منٛز چھِ، ژےٚ چھُے سارنٕے ہٕنٛدۍ حال حاجات معلوٗم۔ کریٖما، سارنٕے ہٕنٛدۍ حاجت کر روا۔ یِم سٲنۍ بُزرگ اتھٕ دٲرِتھ، یِمن کر عزتُک تاج عطا۔ یِم مےٚ سۭتۍ یِم نوجوان اتھٕ دٲرِتھ، کریٖما، لاگُکھ عشقِ رسولُک لباس، بناوُکھ حیادار مُسلمان۔ میانہِ کورِ، ماجہِ، بیٚنہِ، ییٚتھس یِم خواتیٖن اتھٕ دٲرۍ دٲرۍ، پروردگارا، یِم تہِ بناوتکھ حیادار۔ آمین۔ یِمن کر فاطمۃ الزہرا سُنٛد پردٕ نصیٖبس، بیٚیہِ بناوُکھ یِم تہِ نماز گُزار۔ آمین۔ سانٮ۪ن گرن ہاو دیٖنُک بہار۔ آمین۔ مُلکِ کشمیٖر کِس نارس کر گُلزار۔ پروردگارا، ہاو اسہِ امن تہٕ آزٲدی ہُنٛد بہار۔ آمین۔ ییٚتہِ کر وۄنۍ ظٲلمس رۄخصت۔ یا ربا، آیے دِن چھِ سٲنۍ جوان نہتے مُسلمان یِوان، قتلِ عام یِوان کرنہٕ مُسلمانن ہُنٛد، خوٗنہٕ ندی چھِ یِوان بہاونہٕ۔ کریٖما، اُمت کٮ۪ن جوانن، کورٮ۪ن، معصوٗمن کر حفاظت۔ یہِ خوٗن یُس زٔمیٖنس پٮ۪ٹھ پیوٚو مسئلہ کشمیٖر خٲطرٕ، آزٲدی خٲطرٕ، پروردگارا، اتھ خوٗنس رچھ لاج، اسہِ ہاو امن تہٕ آزٲدی ہُنٛد بہار۔ یِم اتھٕ دٲرۍ دٲرۍ یِہِنٛدۍ حاجت کر روا۔ اور نیران نیران چھم ضروٗری گُزٲرِش، سۄ گٔے یہِ، تحریک صوت الاولیاء جموں و کشمیر یۄس اکھ دیٖنی، فلٲحی، اصلٲحی، عوٲمی اکھ تحریٖک اکھ چھِ، دیٖنہٕ کیو خدماتو خٲطرٕ، عوٲمی خدماتو خٲطرٕ، اتھ سۭتۍ روٗزِو منظم۔ امہِ کٮ۪ن ذمہٕ دارن منٛز چھُ اسہِ نگرانِ اعلیٰ محترم نزاکت صٲب، یِم زن اسہِ بانڈی پورہ گامرو روزان، تِمن چھُ آز والدِ نسبتی آمُت، انتقال کوٚرمُت تٔمۍ۔ اللہ تعالیٰ کٔرِن تٔمِس مغفرت، پروردگار کٔرِنس غریقِ رحمت تٔمِس مٲلِس۔ اور نزاکت صٲب چھِ بحیثیت نگران، باقین حضرات چھم گُزٲرِش، یونایٹ گژھن، منظم طریٖقس منٛز کرن دیٖنٕچ کٲم انشاءاللہ۔ پننٮ۪ن پننٮ۪ن علاقن منٛز کٔرِو یوٗنٹ قٲیِم، درسگاہ قٲیِم، لایبریری کٔرِو قٲیِم۔ مقصد چھُ سون دیٖنس کٔرِو آبیٲری۔ فیاض احمد صٲب چھُ بیٚیہِ بیٛاکھ بٮ۪مار، أمِس تہِ کٔرِن اللہ تعالیٰ شفاءِ کاملہ عاجلہ عطا۔ تہٕ لہذا ضروٗرت چھِ، یہِ تُہۍ یِوان چھِو مجلسن منٛز، وعظ، تبلیغ، نصیحت، آلو بوزان، مگر اتھ چھِ قدر تیٚلہِ، ییٚلہِ أسۍ واقعی جُڑو پننِس مِشنس سۭتۍ، ہر لمحہ روزو وابستہٕ دیٖنس سۭتۍ، انشاءاللہ۔ اللہ تعالیٰ تھٲینو آباد، تۄہہِ تہِ، یتھ جماعتس تہِ۔ اور بیٚیہِ چھم ٲخری گُزٲرِش، شاید اسہِ ٲس اوترٕ کانفرنس اولہِ، یعنی یہِ جُلاے، مگر سہلٲبی صورتحال بنے، تمہِ دۄہ ہیٚچ نہٕ کانفرنس گٔژھِتھ سرینگرس منٛز کینٛہہ۔ ضلع سرینگرٕ طرفہٕ چھِ تعلیم الاسلام کانفرنس 2 ستمبر انشاءاللہ الرحمن، ییٚتہِ ریاست تہٕ بیرون ریاست پٮ۪ٹھ مایہ ناز علماء آسن، أسۍ تہِ آسو وارٕ کارٕ۔ کٔژمہِ؟ 2 ستمبر، شیر کشمیر پارک سرینگرس اندر آسہِ انشاءاللہ عالی شان کانفرنس۔ تمہِ دۄہ أنِن سٲری لولہٕ وٲلۍ تور تشریف انشاءاللہ۔ السلام علیکم۔ نعرۂ تکبیر، نعرۂ رسالت۔